أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد، وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم، سيما الحاضرين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ایام فاطمیہ، یِم 13 جمادی الاولیٰ شروع چھِ گژھان، تہٕ محب اہل بیت یُس آسہِ، سُہ چھُ کوٗشش و تلاش کران اظہار عقیدت، اظہار محبت کرُن نسبت بہ حضرت فاطمہ زہرا سلام اللہ علیہا۔ ممکن چھُ یہِ اظہار یُس أسۍ کران چھِ، مختلف طریٖقہٕ آسن، مختلف چیٖزو سۭتۍ، مختلف کتھو سۭتۍ، بیانو سۭتۍ، مختلف عملہِ سۭتۍ آسن مختلف لُکھ پنُن یُس یہِ عقیدتُک اظہار کران۔ البتہ یُس اسہِ منٛز اہل تشیع یِم چھِ، أسۍ چھِ یہِ اظہار عقیدت، یہِ اظہار محبت کران۔ أسۍ چھِ جمع گژھان، مجلس کران، تتھ مجلس منٛز یاد کران أمِس عظیٖم شخصیت۔ تہٕ کوٗشش تہٕ تلاش چھِ یِہوٚے آسان کہِ اگر خداوندِ متعالن توفیق دیُت، یِمن مجلسن منٛز حٲضِر گٔے، اسہِ گٔژھ ؤری پتہٕ ؤری یِمن ایام فاطمیَن منٛز شناخت تہٕ معرفت حضرت زہراہس منٛز اضافہٕ گژھُن۔ تہٕ یوٗت اسہِ معرفتس منٛز اضافہٕ گژھِ، تیوٗت یِمو أسۍ زیادٕ نظرن تل جناب فاطمہ زہرا سلام اللہ علیہا۔ تہٕ اسہِ منٛز آسہِ نہٕ کانٛہہ سُہ یُس یژھان آسہِ، یتھ درجس پٮ۪ٹھ بہٕ پرُس اوسُس، بہٕ گژھٕ تٔتھۍ درجس پٮ۪ٹھ یُہس تہِ آسُن۔ سٲری آسن پننہِ جایہِ یہِ یقیٖن تہِ آسٮ۪کھ، کوٗشش تہِ آسن کران کہِ نہ، اگر بہٕ اتھ معرفت کِس درجس منٛز پرُس أکِس مقامس پٮ۪ٹھ اوسُس تہٕ پتہٕ گُزور مےٚ کانٛہہ وقت، کینٛہہ دۄہ جناب فاطمہ زہرا سلام اللہ علیہا سٕنٛدِ ذِکرِ منٛز، مےٚ گوٚژھ وۄنۍ یہِ مرتبہٕ آسُن امہِ کھۄتہٕ بُلند۔ تہٕ انشاءاللہ سٲنۍ سعی تہِ چھِ یِہوٚے، خدا کٔرِنۍ یہِ سٲنۍ کوٗشش بحق حضرت زہرا قبوٗل، تہٕ اسہِ کٔرِنۍ با محبین تہٕ دوستداران تہٕ پیروکاران حضرت زہران منٛز مشموٗل۔ علماءن ہُنٛد دستوٗر چھُ یہِ کہِ بعضی، بعضی نہٕ بلکہِ اکثر علماء شاید أسۍ ہٮ۪کو ؤنِتھ، یُس یہِ علوم تربیتس منٛز یا یُس اَسہِ یہِ نظامِ تعلیٖم و تربیت تہِ چھُ، اَتھ منٛز تہِ چھُ یِہوٚے کہِ اگر کانٛہہ چیٖز اِنسانَس منٛز ترٛاوُن آسہِ کہِ تٔمِس گژھِ نہٕ سُہ زانٛہہ تہِ پَتہٕ مٔشِد، فراموش کَرِ نہٕ زانٛہہ، تیٚلہِ گژھِ تٔمِس تکرار یُن کرنہٕ۔ یوٗتاہ أسۍ کُنہِ چیٖزَس تکرار کرو، تیوٗت چھُ اَسہِ زیادٕ سُہ یاد روزان۔ اَمِچ أسۍ عام، اگر أسۍ پَنٕنۍ مثال دِمو، سورہ حمد۔ یوٗتاہ اَسہِ یہِ تکرار کوٚرمُت چھُ، تیوٗتاہ چھُ اَسہِ یہِ یاد۔ نسبت بہ باقٕے سورٕ یِم أسۍ بعضی وقتہٕ پران چھِ، بعضی وقتہٕ چھِنہٕ۔ مثلاً بعضی نٮ۪ماز چھِنہ، تِمن منٛز چھُ مُختٔلِف سورٕ پرُن۔ خوب، بعضی یِمو حفظ کوٚرمُت چھُ، سُہ گوٚو اکھ، مگر عام یُس أسۍ نظر چھِ تھاوان، مثلاً أسۍ چھِ پران نمازِ جعفر طیار۔ نمازِ جعفر طیارس منٛز چھِ زٕ سورٕ تِم یِم أسۍ معموٗلاً پران چھِ، لہذا تَمہِ خٲطرٕ چھُنہٕ اَسہِ پٮ۪وان کانٛہہ کِتاب، کانٛہہ موبایل رَٹُن اَتھَس کٮ۪تھ کینٛہہ۔ مگر زٕ سورٕ چھِ تِم یِم نہٕ أسۍ پران چھِ۔ لہذا چھِ تِمو دۄیو سوٗرو خٲطرٕ، سورہ عادیات تہٕ سورہ اذا زلزلت الارض، اَسہِ چھُ پٮ۪وان کینٛہہ نَتہٕ کینٛہہ اَتھَس کٮ۪تھ تھاوُن۔ کہِ اگر یِم أسۍ پرٛٮ۪تھ دۄہ پران آسو، اکھ گوٚو، یِتھ کٔنۍ مےٚ عرض کوٚر، اکھ گوٚو حٲفظِ قرآن، تِمن سۭتۍ چھُنہٕ اَسہِ بحث کینٛہہ۔ باقٕے یِم أسۍ عام اِنسان چھِ۔ لہذا اگر کُنہِ، نۄمن چھا خٲرٕے؟ تِم ہسا خٲرٕے چھُ۔ ہاں؟ بس یِہوٚے چھُ مُشکِل۔ صلوات بر محمد۔ ییٚلہِ أسۍ یِمن دیٖنی شخصیاتن ہُنٛد دۄہ مناوان چھِ، اکثر چھُ آسان تکرار، اکثر چھُ آسان تکرار۔ یہِ تکرار چھُ ضروٗری تاکہِ اَسہِ گژھِ، چوٗنٛکہِ یَتھ دُنیہِکِس یَتھ لوہ لنگرس منٛز ییٚلہِ اِنسان یِوان چھُ، أسۍ چھِنہٕ ہمیشہِ پتہٕ یِمن سۭتۍ روزان ذہنی لحاظ، عقیٖدتی لحاظ چھِ أسۍ یِمن سۭتۍ، ذہنی لحاظ۔ پتہٕ چھِ یِم علماء یِوان، یِم چھِ اَسہِ بیٚیہِ تہٕ بیٚیہِ سُے تکرار کران کہِ تۄہہِ گژھیو نہٕ سُہ مٔشِتھ چیٖز گژھُن کِہیٖنۍ۔ اکھ۔ دوٚیِم چھُ، یُس یہِ وَنہِ، یُس یہِ وَنَن وول آسہِ، أمۍ سُنٛد علمی احاطہٕ کوٗتاہ چھُ أمِس شخصیت پٮ۪ٹھ، یعنی خود پانہٕ یہِ کوٗتاہ چھُ زانان أمِس شخصیت، ییٚمِس مُتعلق أمِس بیان کرُن چھُ۔ کہِ مُمکِن چھُ یہِ آسہِ تیوٗتاہ زانان کہِ اگر یہِ 40، 50 ؤرین اتھ شخصیت پٮ۪ٹھ کلام کرِ، یہِ کلام رلہِ نہٕ پٔتمِس کلامس سۭتۍ۔ یہِ آسہِ دۄہ کھۄتہٕ دۄہ ونان نوٚو، دۄہ کھۄتہٕ دۄہ ونان نوٚو، دۄہ کھۄتہٕ دۄہ ونان۔ آیا مثلاً أسۍ اگر کتھ کرو مقصد کائنات، مقصد خلقت کائنات، حضرت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز، آیا کانٛہہ ہیٚکیا یہِ دعویٰ کٔرِتھ کہِ مےٚ چھُ اشراف علمی پوٗرٕ بر ذات مقدس پیغمبر اکرم صلی اللہ علیہ؟ نہ، یُتھ ادعا ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ۔ أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ یِم کِتابہٕ، یہِ تہِ چھُم عرض کوٚرمُت، اگر تُہنٛدٮ۪ن ذہنِ مُبارکن منٛز آسہِ کہِ اکھ، مثلاً، پیغمبر صلی اللہ علیہ وآلہ وسلم، اگر اَسہِ بوزُن چھُ، بہتریٖن تعریٖف تہٕ بہتریٖن بیان یُس نسبت بہ پیغمبر صلی اللہ علیہ وآلہ وسلم ہیٚکہِ کٔرِتھ، سُہ چھُ علی مرتضیٰ علیہ الصلوۃ والسلام۔ یۄس تِہنٛز شناخت نسبت بہ پیغمبر چھِ، أسۍ ہٮ۪کو نہٕ سۄ کٔرِتھ۔ لہذا ییٚلہِ تُہۍ وٕچھان چھِو، نہج البلاغہ کھولان چھِو، غرر الحکم کھولان چھِو، یا کانٛہہ تہِ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن کلامن ہٕنٛز کِتاب، تَتہِ چھِ تعریٖف و تمجیٖد پیغمبر اکرم سٕنٛز مُختٔلِف۔ أکِس چیٖزَس منٛز چھِ اَکہِ طریٖقہٕ کران، بیٚیِس چیٖزَس منٛز اکھ پہلو اُجاگر کران، پتہٕ چھُ بیٛاکھ پہلو۔ بعضی چیٖز چھِنہٕ اَسہِ فِکرے تران، بعضی چیٖز چھِنہٕ اَسہِ سمجھس منٛز یِوان کینٛہہ۔ بعضی چیٖز چھِ اَسہِ کُنہِ حدس تام فِکرِ تران، کُنہِ حدس۔ مثلاً، حدیث چھُ اکھ قدسی، حدیث قدسی۔ قدسی چھُ مےٚ عرض کوٚرمُت، یعنی خۄداے سُنٛد کلام، وحی الہی، مگر لفظ پیغمبر سُنٛد۔ قرآنس چھِ فرق۔ قرآن چھُ یہِ ہیٚرِ ووٚتھ، تی فرموو رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ اما حدیث قدسیس منٛز چھُ نا، پیغمبر سٕنٛدۍ چھِ الفاظ، کلام چھُ خداوند متعال۔ کلام چھُ یہِ کہِ لولاک لما خلقت افلاک، یعنی اے رسول، اگر نہٕ مےٚ ژٕ خلق کرُن آسہٕ ہا، یہِ دُنیا اوس بیہوٗدٕ، یتھ اوس نہٕ کانٛہہ مقصدا خلق کرنس منٛز کینٛہہ۔ خب، کُنہِ حدس تام چھِ أسۍ سمجھان، کُنہِ حدس تام۔ حالانکہ علماء چھِ اتھ منٛز مختلف طریٖقہٕ بحث کران، مگر اسہِ خٲطرٕ چھُ سُہ بڑٕ سنگیٖن گژھان۔ أسۍ ہٮ۪کو یہِ ؤنِتھ، چوٗنٛکہِ أسۍ چھِ معتقد، أسۍ چھِ مُسلمان، اسہِ چھُ ایٖمان اوٚنمُت خۄدایس پٮ۪ٹھ، اسہِ چھُ ایٖمان اوٚنمُت نبوتس پٮ۪ٹھ، لہذا شاید أکِس حدس تام چھُ اسہِ یہِ ہضم کرُن واریاہ سہل۔ یہِ ہٮ۪کو أسۍ اصل پٲٹھۍ کہِ تمام خلقتُک سردار یُس چھُ، سُہ چھُ محمد مصطفیٰ صلی اللہ علیہ وآلہ۔ چونکہ قرآن چھُ ونان، خود یِم اسہِ احادیث از طرفِ پیغمبر اکرم صلی اللہ علیہ وسلم چھِ، یا ائمہ اطہار یا اصحاب کبار، أسۍ چھِ پننہِ جایہِ یہِ بڑٕ اصل پٲٹھۍ، اتھ پٮ۪ٹھ چھِنہٕ أسۍ زیادٕ بحث تہِ کران کہِ اگر آدم بناوُن اوس، ابو البشر بناوُن اوس، تٔمِس برونٛٹھ کیازِ اوسُکھ بنوومُت پیغمبر؟ چھِنہ یِم احادیث چھِ اسہِ نِش کہِ بہٕ اوسُس تمہِ ساتہٕ پیغمبر ییٚمہِ ساتہٕ آدم اوس آبس تہٕ میٚژِ منٛز، یعنی وُنہِ اوس خلق سُہ گژھنَے، وُنہِ ٲس تٔمۍ سُنٛد سُہ اَکہِ حسابُک پُتلہٕ بناونَے، شکل ٲس وُنہِ تتھ رٹنَے، وُنہِ اوس خۄدایس یہِ بناونَے، بہٕ اوسنس بنوومُت۔ یہِ چھُ کُنہِ حدس تام اسہِ خٲطرٕ بڑٕ اصل پٲٹھۍ ہضم، بلکہِ چھِ سانہِ خٲطرٕ یہِ اکھ امتیاز کہِ أسۍ چھِ تٔمِس پیغمبر سٕنٛدۍ پیروکار یُس مقصد خلقت کائنات چھُ۔ تہٕ اتھ چھِ أسۍ یہِ تہِ کران کہِ سون پیغمبر چھُ تمام پیغمبرو نِشہِ افضل تہٕ تٔمۍ سٕنٛز اُمت چھِ سارنٕے اُمتن نِشہِ افضل۔ یِم پیغمبر کم چھِ؟ یِم انبیاء یِم آمٕتۍ چھِ، یِم کم چھِ؟ یِم چھِ خۄدایَن یۄس یہِ اِنسان خلق کوٚر، یِم چھِ اَمِکۍ بہتریٖن نموٗنہٕ۔ یعنی اَمہِ کھۄتہٕ بہتر ہیٚکِو نہٕ تُہۍ تصور کٔرِتھ کِہیٖنۍ۔ تہٕ یِمن یُس سارنٕے بہتر چھُ، سُہ چھُ سون پیغمبر صلی اللہ علیہ وسلم۔ اَتہِ نَس چھِ بیٛاکھ کَتھ تہِ تَران فِکرِ کہِ چوٗنٛکہِ أسۍ چھِ ییٚمہِ ساتہٕ أسۍ اصوٗلِ دیٖن پَران چھِ، اصوٗلِ دیٖنَن منٛز چھِ اَسہِ وَنان کہِ تۄہہِ ہسا چھُو نہٕ فقط اَنُن أتھۍ پٮ۪ٹھ ایٖمان کہِ خۄدا چھُ، تۄہہِ چھُو بلکہِ اَنُن ایٖمان صفاتِ خۄدایَن پٮ۪ٹھ۔ یعنی یِم تُہۍ صفات خۄدایہِ سٕنٛز وٕچھان چھِو، تۄہہِ چھُو اَنُن تَتھ پٮ۪ٹھ تہِ ایٖمان۔ تُہۍ ؤنِو، خۄدا چھُ خالق، مثلاً، نعوذ باللہ، مدبر چھُنہٕ کِہیٖنۍ۔ یہِ چلہِ نہٕ کینٛہہ۔ خۄداے چھُ رازق، مگر رحمان چھُنہٕ۔ نہ، یِم تہِ صفات معمولاً یِم اَسہِ نِش چھِ، یِم 99 صفات یِم چھِ، اللہ چھُ یِمن سارنٕے ہُنٛد نموٗنہٕ۔ یعنی ییٚلہِ أسۍ اللہ وَنان چھِ، یعنی سورُے۔ اَسہِ چھُ ایٖمان اَنُن پیٖتِس۔ اَتھ منٛز چھِ اَکھ صفت کہِ خۄداے ہسا چھُ حکیٖم۔ یعنی یہِ کار کران چھُ، یہِ ہسا چھُ کران اَکہِ حکمت سان۔ اَتھ چھُ گۄڈٕ تہِ، اَتھ چھُ منٛز تہِ، اَتھ چھُ ٲخٕر تہِ۔ کٕہٕنۍ کٲم چھَنہٕ خۄداوندِ مُتعال سٕنٛز یۄس بیہوٗدٕ آسہِ۔ خب، ییٚلہِ أسۍ یہِ حدیث چھِ وٕچھان، أسۍ دَپان، آ، بیٛاکھ کَتھ تٔر اَسہِ فِکرِ کہِ یُس یہِ دُنیا خۄدایَن بنوو، بیہوٗدٕ بنووُن نہٕ۔ کٔمِس خٲطرٕ بنووُن؟ رسول اکرم صلی اللہ علیہ وسلم۔ چھُنہ سیوٚد؟ یعنی اگر نہٕ بہٕ ژٕ بناوہتھ، یہِ بناوہا نہٕ کِہیٖنۍ۔ مقصد کُس بنیو؟ رسول خدا صلی اللہ علیہ وسلم۔ گوٚو توٚر یہِ فِکرِ۔ اَمہِ پتہٕ چھُ بیٛاکھ اکھ سوال وۄتھان۔ مُمکِن چھُ یہِ ہٮ۪کو أسۍ کٔرِتھ، مُمکِن چھُ یہِ ہٮ۪کن نیٚبرٕ کانٛہہ کٔرِتھ۔ مُمکِن چھُ أسی ہٮ۪کو کٔرِتھ، مُمکِن چھُ نیٚبرٕ ہٮ۪کہِ کانٛہہ کٔرِتھ۔ وۄنۍ اگر اَسہِ منٛز کانٛہہ کَرِ، یہِ چھُ باسان تھوڑا یِہوٚے، وۄنۍ چھُ أمِس چھُنہٕ ایٖمان صحیح کِہیٖنۍ۔ چوٗنٛکہِ اَسہِ چھُ عادتھا گوٚمُت، عادت نہٕ بلکہِ یہِ چھُ اَسہِ کُل، أسۍ چھِ مُسلمان موروثی۔ چوٗنٛکہِ اجداد سٲنۍ ٲسۍ مُسلمان، لہذا چھِ أسۍ تہِ۔ وۄنۍ اگر اَسہِ کانٛہہ بچہ درٛاو، تٔمِس اوس دٮ۪ماغ تیز پہمتھ، تٔمۍ اگر سوال زٕ کٔرۍ، اکھ چھُ لعنہٕ طعنہٕ تٔمۍ سٕنٛدِس مٲلِس، تٔمۍ سٕنٛدِس گرس، تہٕ تٔمِس اوس، أسۍ تہِ دپان، أمِس اوس مول تہِ یُتھُے، تٔمِس اوس نہٕ أمِس نٮ۪مازِ وٮ۪مازِ کُن کینٛہہ، ترٛٲونس خبر کۄس تربیت کٔرنس۔ گرس منٛز چھُکھ نہٕ ماحول تہِ ٹھیٖک، قرآن اگر پرہن، صُبحٲے ؤتھِتھ اگر قرآن سپار پرہن، یہِ فطورات وۄتھانس نہٕ ذہنن منٛز کینٛہہ۔ مجلسن منٛز اگر گژھِ ہا، مسجدن منٛز اگر گژھِ ہا، یِم فطورات وۄتھنس کینٛہہ۔ تہٕ یہِ چھُ مٲلِس تہِ ژور قدم برونٛٹھٕے، یہِ چھُ مرتد گوٚمُت۔ تہٕ أسۍ چھِ معموٗلن کھۄژٲنی، وۄنۍ کُس کرِ یہِ سوالٕے، وۄنۍ کتھ چھِ مےٚ سرٹِفکیٹ رٹٕنۍ مُلحد گژھنٕچ تہٕ جہنمٕچ؟ اما یہِ تہِ چھُ، مےٚ چھُ أنٛدرَے۔ اما اگر یہِ نیٚبرِم کرِ، ہیٚکہِ کٔرِتھ کہِ ٹھیٖک ہسا چھُ، اَسہِ سا مون یہِ کہِ حدیث قدسیَس منٛز ہسا چھُ خداوند متعال فرماوان کہِ یہِ کائنات ہسا چھِ مےٚ بنٲومٕژ کٔمِس خٲطرٕ؟ تُہنٛدِس پیغمبرس۔ تیٚلہِ گوٚژھ یہِ پیغمبر اول پٮ۪ٹھ ٲخرس تام یِتھ کائناتس منٛز روزُن۔ یہِ آو 60، 65 ؤرین روٗد، پتہٕ درٛاو۔ نہ اوس یہِ گۄڈٕ، نہ اوس یہِ وٕنکیٚس۔ کم سے کم اگر أسۍ اَمہِ دُنیہٕچ کتھ کرو، چلو أسۍ نسا کرو نہٕ سٲرسٕے کائناتٕچ کتھ، کیازِ اکھ تصور چھُ یہِ کہِ ییٚمہِ ہیوٚر چھُ بیٛاکھ دُنیا یُس یتھ سۭتۍ مرتبط چھُ، پیغمبر چھُ حضوٗر تتہِ تھاوان۔ گوٚو تمہِ حساب چھُنہٕ مسلہٕ کِہیٖنۍ۔ مگر یہِ دُنیا یتھ منٛز أسۍ لسان بسان چھِ، یتھ منٛز أسۍ وۄتھان بیٚہوان چھِ، یتھ منٛز چھُیی نہٕ پیغمبر، یہِ کیازِ بنووُکھ؟ ییٚمہِ دۄہ پیغمبر نِیون، تمہِ دۄہ مۄکلایہِ ہا یتھ تہِ۔ یِم تہِ ٲسۍ سارنٕے تُلہِ ہا تٔتھۍ دُنیاہس منٛز، یتھ منٛز وٕنکیٚس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم حیات تھاوان چھِ۔ خوب، ییٖژہن چھِ سٲری مُسلمان، اعم از شیعہ و سنی، سٲری مانان۔ اتھ حدیثس چھِ بیٚیہِ ہن أڑ، اما یہِ تھاوٕ بہٕ گۄڈٕنیتھٕے عرض کٔرِتھ کہِ سندن چھِنہٕ مانان سٲری کِہیٖنۍ، یعنی ییٖژہن، یہِ پٔتِم یۄس بہٕ عرض کرٕ، سندن چھِنہٕ مانان، اما محتوان چھِ مانان۔ یعنی یہِ اتھ منٛز لیکھِتھ چھُ، یہِ چھُ صحیح، یہِ اتھ منٛز لیکھِتھ چھُ، یہِ چھُ صحیح، مگر یہِ چھا پیغمبرن ووٚنمُت؟ نہ، اتھ چھُنہٕ سند کِہیٖنۍ۔ حتیٰ آیت اللہ العظمیٰ شبیری زنجانی حفظہ اللہ، یِم وٕنکیٚس اتھارٹی اکھ چھِ علمِ رجالٕکۍ، یِم کۄم آسن گٔمٕتۍ آز برونٛٹھ زٕ ژور پانٛژھ ؤری یا زٕ ؤری برونٛٹھ، تِمو آسہِ أمِس شخصیت پتہٕ نماز پٔرمٕژ شبستانِ امام خمینیَس منٛز، کیازِ یِم ٲسۍ امامت کران اتہِ۔ آز چھُکھ صحت خراب، آز چھِنہٕ نیران کِہیٖنۍ، مگر یِم ٲسۍ امامت کران۔ یُس حرمِ مقدس حضرت معصومہ سلام اللہ علیہا چھُ، تتھ سۭتۍ چھُ شبستان، دۄن جاین چھِ تتہِ نماز گژھان، اکھ چھِ گژھان مسجدِ اعظمس منٛز، بیٛاکھ چھِ گژھان شبستانس منٛز۔ تہٕ شبستانس منٛز یِم امامت نمازِ شام تہٕ خۄفتنس کران ٲسۍ، تِمن چھُ ناو آیت اللہ العظمیٰ شبیری زنجانی۔ یہِ چھُ واریاہ بٔڑ اکھ علمی شخصیت، واریاہ، خصوصاً علمِ رجالس منٛز۔ یہِ چھُ صاف ونان، دپان، نہ، اگر یۄس اتھ تۄہہِ سند بیان کٔرمٕژ چھو، یہِ چھِ اصلاً جعلی، یہِ نسا چھنہٕ صحیح کینٛہہ۔ مگر سندن چھُنہٕ یہِ صحیح کینٛہہ۔ گوٚو، أسۍ ہٮ۪کو نہٕ یہِ پیوٗنٛت لگٲیِتھ کوکُن، رسول اکرم صلی اللہ علیہ وآلہ وسلم ہٮ۪کو نہٕ نسبت لگٲیِتھ کینٛہہ، مگر یہِ یہِ ونان چھُ، تہِ ہسا چھُ ٹھیٖک۔ کِتھ کٔنۍ؟ یِتھ کٔنۍ مےٚ عرض کوٚر کہِ أسۍ چھِ سوال کران کہِ پروردگارا، ژےٚ کیٛاہ ضروٗرت ٲسٕے یہِ کائنات بناونٕچ؟ ژےٚ کیٛاہ ضروٗرت ٲسٕے یہِ کائنات بناونٕچ؟ خۄداے چھُ ونان، مےٚ اوس اکھ نفرا بناوُن، اکھ مخلوقا بناوُن، سُہ چھُ مےٚ نِش تیوٗتاہ عظمت تھاوان کہِ یہِ کائنات کٔر مےٚ تٔمِس نِش خلق، تٔمۍ سٕنٛدِ خٲطرٕ خلق۔ گوٚو ٹھیٖک، اگر تٔمۍ سٕنٛدِ خٲطرٕ خلق کٔر تہٕ تھاوتن سُے، اَسہِ کیٛاہ چھُ کرُن؟ اَمہِ وغٲر تہِ چھُ اکھ مقصد کہِ سُے یتھ کائناتس منٛز، سُے یوت روزِ تہٕ کائناتُک مقصد گوٚو پوٗرٕ۔ آیا تٔمۍ سٕنٛدِ حیاتُک، تٔمۍ سٕنٛدِ یور یِنُک مقصد چھا یہِ کائنات؟ ہو، مُمکِن چھُ اَڑٮ۪ن ترِ نہٕ یہِ فِکرِ کینٛہہ۔ کٲشِر پٲٹھۍ کرو بڑٕ آرام سان۔ کائنات بنے کٔمِس خٲطرٕ؟ پیغمبر اکرم۔ پیغمبر اکرم کٔمِس خٲطرٕ بنے؟ یہِ تہِ چھُنا اکھ مسلہٕ، ریورس یی نا اورٕ۔ خۄداے چھُ وَنان، مےٚ ہسا بنوو سورُے کٔمۍ سٕنٛدِ خٲطرٕ؟ رسول سٕنٛدِ خٲطرٕ۔ رسول کٔمۍ سٕنٛدِ خٲطرٕ بنوو؟ فی الحال نِمو خۄداے سٕنٛدِ خٲطرٕ۔ أمِس کیٛاہ چھُ وۄنۍ کرُن؟ اگر یور آو، کرُن کیٛاہ چھُس؟ یہِ کائنات چھِ أمۍ سٕنٛز، یہِ کائنات کمہِ خٲطرٕ چھَس؟ أمِس کیٛاہ چھُ ییٚتہِ کرُن؟ خودِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھا کۄس شخصیت یہِ؟ چھا کِنہٕ نہ؟ یہِ کۄس شخصیت چھِ؟ أسۍ چھِ ونان سون نبی صلی اللہ علیہ وآلہ وسلم اکھ اوس نبی، بیٚیہِ اوس رسول، بیٚیہِ کیٛاہ اوس؟ امام۔ یعنی یِم سٲری منصب ٲسۍ سٲنِس پیغمبرس صلی اللہ علیہ وآلہ وسلم۔ گوٚو، چونکہ بعضی کتابن منٛز چھُ بحث گژھان امامتس تہٕ نبوتس پٮ۪ٹھ۔ پتہٕ چھِ دپان امامت ہسا چھِ بالاتر از نبوت۔ کیازِ؟ نبیَس چھُ ونُن، امامس چھُ اجرا کرُن۔ یہِ نبی فرمایہِ، سُہ گژھِ نا پانہٕ امپلیمنٹ تہِ گژھُن۔ اگر نہٕ گوٚو، لگہِ کتھ۔ مثلاً، اکھ خطیب، اکھ ژھوٚرُے خطیب یُس ونان چھُ، اکھ سُہ یُس یِم چیٖز پننِس معاشرس پٮ۪ٹھ لاگو کران، سُہ چھُ تٔمِس خطیبس کھۄتہٕ 10 گنہٕ فضیلت تھاوان۔ کیازِ سُہ چھُ۔ پتہٕ چھُ اڑٮ۪ن گژھان کنفیوجن، ہے، یتھے گوٚو بیٛاکھ مسلہٕ، نعوذ باللہ، نعوذ باللہ۔ ہتا ونان تہِ چھِ أڑۍ، چھِنہ اَسہِ یِم کم فہم بِچٲرۍ۔ امیر المومنین چھُ تیٚلہِ امام، تہٕ اولو العزم پیغمبر، مثلاً حضرت ابراہیم علیہ السلام چھُ نبی۔ یہِ ہسا گوٚو کٔمِس پٮ۪ٹھ فوقیت؟ کٔمِس پٮ۪ٹھ؟ نبیَس پٮ۪ٹھ۔ عرفٲنی دلیل چھنہٕ اَسہِ وننہِ کینٛہہ، سیوٚد۔ جناب ابراہیم علیہ الصلوۃ والسلام کیٛاہ چھُ؟ اولو العزم پیغمبر، یہِ چھُ شریعت انان۔ پتہٕ کیٛاہ چھُس خۄدا بناوان؟ امام۔ أمِس نِش کٔژ پوسٹ چھِ؟ زٕ۔ پیغمبر چھُ پیغمبر، رسول خدا صلی اللہ علیہ وآلہ وسلم چھُ پیغمبر، تتھ چھُنہٕ شک کٕہٕنۍ۔ نبی چھُ، رسول چھُ، اولو العزم پیغمبر چھُ، امام تہِ چھُ۔ وۄنۍ گوٚوا افضل پیغمبر کِنہٕ افضل گوٚو امیر المومنین؟ امیر المومنین کیٛاہ چھُ؟ امام۔ پیغمبر کیٛاہ چھُ؟ امام تہِ۔ تہٕ حالا ہُتھ ہُم یِم حدیث چھِ، تِمن چھِ پنٕنۍ تفسیٖر الگ۔ مےٚ چھُ وننُک مطلب یہِ کہِ یُس یہِ امام بنووُکھ، کمہِ خٲطرٕ بنووُکھ؟ أمِس کیٛاہ چھُ کرُن؟ امام یعنی پیشوا، رہبر۔ یہِ تُلہِ کُنہِ جماعتہٕ، تِمن کرِ ہدایت کوکُن، تِمن کرِ رہبری کوکُن۔ چھا کِنہٕ نہ؟ وۄنۍ ییٚلہِ یہِ کائنات ٲس أمۍ سٕنٛدے خٲطرٕ، بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ چھَنہٕ یہِ، وۄنۍ کٔمِس کوکُن چھِ رہنمٲیی کران؟ یہِ کمیُک امام چھُ؟ کائنات چھِ أمۍ سٕنٛدِ خٲطرٕ، خب، یہِ چھُنہٕ کائنات خٲطرٕ کِہیٖنۍ۔ خب، یہِ کیٛاہ چھُ کران؟ أمۍ سٕنٛز کٲم کیٛاہ چھِ ییٚتہِ؟ آیا یہِ چھا حدیث یِتھ کٔنۍ کہِ یا رسول، ژٕ شخص، اگر نہٕ مےٚ بناوُن آسہِ ہا، بہٕ بناوہا نہٕ یہِ کائنات کینٛہہ، بس ژٕے یوت۔ کِنہٕ یہِ چھُ بدل چیٖز کہِ ژٕ چھُکھ نموٗنہٕ تمہِ چیٖزُک ییٚمہِ خٲطرٕ مےٚ یہِ کائنات بنٲو۔ ژٕ چھُکھ نموٗنہ کامل تمہِ خلقتُک ییٚمہِ خلقت خٲطرٕ مےٚ یہِ کائنات بنٲو۔ تہٕ یتھ کائناتس دِژ مےٚ تِم اکھ استعداد، أمِس چھِ تِم افراد پننِس کۄچھِ منٛز پرورش کرٕنۍ، یِمن ہُنٛد نموٗنہٕ ژٕ چھُکھ۔ تہٕ ژٕ چھُکھ امام، ژےٚ چھے تِمن امامت کرٕنۍ۔ انشاءاللہ آسیو ییٖژہن تٔرمٕژ فِکرِ۔ یِمو نہٕ بتہٕ آسہِ کھیوٚمُت، تِمن آسہِ توٚرمُت پوٗرٕ پٲٹھۍ فِکرِ۔ یِمو بتہٕ آسہِ کھیوٚمُت، تِمن آسہِ توٚرمُت أڑہن فِکرِ۔ پٔرِو بُلند صلوات۔ یِم علماء چھِ بحثا اکھ کران کہِ أتھۍ تناظرس منٛز، حالانکہ یہِ حدیث تھاوو أسۍ یوکُن، یِم تہِ چھِ بحث کران، یِم فلسفس منٛز چھِ، عرفانس منٛز چھِ، یِم تہِ چھِ بحث کران کہِ اکھ سوال ہسا چھُ اَسہِ کہِ بالآخرہ یہِ کائنات کیازِ آیہِ بناونہٕ تہٕ یتھ کائناتس کیٛاہ چھُ کرُن؟ یہِ کائنات ییٖتِس کالس روزِ، یتھ چھا کانٛہہ مقصدا واتنس تہٕ یتھ کٲم کیٛاہ چھِ؟ کہِ اگر یہِ گۄڈٕنیتھٕے پننِس مقصدس تام وٲژ، کٲم ختم، اتھ چھُنہٕ ضروٗرت کِہیٖنۍ۔ وۄنۍ اگر یہِ مقصدس کُن پکان چھےٚ تہٕ اتھ دوران کۄس کٲم کران چھِ؟ پتہٕ چھِ تِم اکھ بحثا اکھ کران کہِ بالآخرہ اگر یہِ انسان مقصد کائنات چھُ، یہِ کہِ خدا ونان چھُ قرآنس منٛز، "انی جاعل فی الارض خلیفہ"، تہٕ بہترین مدح تہٕ بہترین تعریف تہٕ بہترین تمجید چھُ کران کٔمِس خٲطرٕ؟ أمِس انسانس۔ تہٕ تمام یہِ کائنات چھُ أمۍ سٕنٛدِس اختیارس منٛز دِوان کہِ ژٕ چھُکھ تمامس سردار، ژٕ چلاو یہِ سٲرٕے کائنات، یہِ چھُ چانہِ خٲطرٕ۔ خوب، یہِ کُس انسان چھُ؟ بالآخرہ بحث اگر انسانس گوٚو، یہِ کُس انسان چھُ ییٚمہِ سٕنٛز تعریف و تمجید خداوندِ متعال کران چھُ؟ اکھ، آیا یہِ نموٗنہٕ چھا آمُت یتھ منٛز کہِ أسۍ دپو یہِ چھُ تہٕ أسۍ بنو یی؟ تہٕ آیا اسہِ چھا اتھ سفرس منٛز قدم تراوُن، اسہِ چھا یہِ بنُن کِنہٕ نہ؟ اگر بنے، میلہِ کیٛاہ؟ اگر بنے، میلہِ کیٛاہ؟ خوب، تِم چھِ پتہٕ اتھ بحث کران کہِ ظہوٗر أکِس انسانِ کامل سُنٛد یتھ زمینہِ پٮ۪ٹھ، یتھ کائناتس منٛز، یہِ ہسا چھُ مقصدِ کائنات۔ کٔمۍ سُنٛد ظہوٗر؟ انسانِ کامل۔ یعنی پرٛٮ۪تھ لحاظ کامل، پرٛٮ۪تھ لحاظ، علم لحاظ، اخلاق لحاظ، فکر لحاظ، قوت لحاظ، فہم لحاظ، معرفت لحاظ، پرٛٮ۪تھ لحاظ گژھِ یہِ آسُن کٲمل۔ اگر کٲنٛسہِ شوق گژھِ امیُک پرُن، تُہۍ پٔرۍزیو بحث انسانِ کامل۔ بعضیو چھُ بحث کوٚرمُت عرفٲنی لحاظ، بعضیو چھُ بحث کوٚرمُت فلسفی لحاظ، بعضیو چھُ بحث کوٚرمُت انسانِ کامل در قرآن۔ قرآنس منٛز ییٚلہِ قرآن انسان سٕنٛز، بہتریٖن انسان سُنٛد صفت ونان چھُ، تٔمِس چھِ أسۍ ونان، یہِ ہسا گوٚو انسانِ کامل۔ یعنی یہِ انسانِ کامل ییٚلہِ یتھ کائناتس منٛز آسہِ، تیٚلہِ چھُ یتھ کائناتس کانٛہہ مقصدا، تیٚلہِ چھُ یتھ کائناتس کانٛہہ قۭمتھا۔ اگر نہٕ آسہِ، یہِ چھُ بیہوٗد۔ یہِ سٲرٕے کائنات چھِ در خدمتِ انسانِ کامل، بیٚیہِ تٔمِس امامس سٕنٛدِس خدمتس منٛز یُس انسانِ کامل بناونہٕ خٲطرٕ رہبری کران چھُ۔ یہِ کائنات چھُ سورُے کینٛہہ تراوان تٔمِس برونٛٹھ۔ تہٕ مقصد چھُ ییٚمیُک بنان یِہوٚے۔ خوب، أسۍ چھِ ونان، اکھ دلیٖل چھِ أسۍ انان کہِ اگر نہٕ امام وٕنکیٚس آسہِ، امام معصوم، حجت خدا، اگر نہٕ وٕنکیٚس آسہِ، یہِ زٔمیٖن ہسا گژھِ دٔسِتھ بۄن، آسمان پیٚیہِ پتھر۔ یعنی یہِ کیٛاہ گوٚو؟ یہِ گژھِ ختم۔ ختم کیٛازِ گژھِ؟ ییٚلہِ چھُے ییٚمہِ خٲطرٕ یہِ بنیومُت، ییٚلہِ نہٕ سُہ چھُے، أمِس کیٛاہ چھُ کرُن؟ چھا کِنہٕ نہ؟ اگر ہسا حجت خدا زٔمیٖنہِ پٮ۪ٹھ ختم گژھِ، تہٕ یہِ زٔمیٖن ہسا روزِ نہٕ قٲیِم کِہیٖنۍ، یہِ ہسا مۄکلہِ۔ اگر اسہِ بتہٕ ترٛوو کھیوٚن، اسہِ کوٚر ساروِیو عہد کہِ أزکہِ پٮ۪ٹھ نسا کھٮ۪مو نہٕ أسۍ بتہٕ کِہیٖنۍ۔ یِم اسہِ مِشیٖنہٕ لاجمژٕ چھِ، یِمن جاین أسۍ دانہِ نِوان چھِ، پتہٕ چھِ کڑان تتہِ، تِمن کیٛاہ کرو؟ مۄکلے نا تِم سارے؟ کیٛازِ مۄکلے؟ چوٗنٛکہِ تِمن مۄکلے کٲمٕے۔ چھا کِنہٕ نہ؟ أسۍ کرو یہِ پننہِ جایہِ عزم کہِ أسۍ نسا گژھو نہٕ ہوٲیی جہازس منٛز کُنے، أسۍ یوٚت گژھو پیدل گژھو۔ ایئرپورٹ کتھ لگہِ؟ چھےٚ حظ یہِ کتھ؟ کیٛازِ ییٚمہِ خٲطرٕ یہِ بنیومُت اوس، سۄ کٲم گژھِ نہٕ وۄنۍ کِہیٖنۍ، یہِ کتھ لگہِ؟ حجت خدا ییٚلہِ یتھ زٔمیٖن پٮ۪ٹھ آسان چھُ، اکھ چھُ آسان نموٗنہٕ، نموٗنے تام کمیُک یہِ یتھ کائناتس بناوُن، بیٚیہِ چھُ آسان امام باقین خٲطرٕ کہِ تِمن بنایہِ تی۔ یہِ سفر چھُ روزان چالو۔ أسۍ چھِ ونان یِم 14 معصوم خداوند متعالن ہدایت بشریت خٲطرٕ یتھ کرۂ زمینس پٮ۪ٹھ ترٲے، تِمن ہسا چھِ پننہِ وِزِ، پننِس وقتس منٛز، پننِس زمانس منٛز یہِ کٲم کہِ تِم کرن بشرس ہدایت تاکہِ سُہ لبہِ تکامل۔ یہِ تکامل کِتھ کٔنۍ لبہِ سُہ؟ پتہٕ چھِ اتھ کڑان پتہٕ مختلف چیٖز۔ انبیاء، نہ یِم 14 معصوم، 124,000 پیغمبر یِم یور آے، خداین ووٚن، بہٕ چھُس یژھان یِم افراد، یِم۔ مےٚ اگر تُہۍ خلق کٔرِو، مےٚ گژھن یِتھۍ نفر۔ اسہِ کوٚر سوال، خۄدایا، سانٮ۪ن کانٛڑٮ۪ن آو نہٕ سمجھس منٛز کُس نفر، کیُتھ۔ مثلاً، وۄنۍ کہِ یہِ ابراہیم علیہ السلام، یہِ اسماعیل علیہ السلام، یہِ نوح علیہ السلام، یہِ آدم علیہ، مےٚ چھِ یِتھۍ نفر ضوٚرتھ۔ خوب، یِتھۍ نفر چھِ ضوٚرتھ، وۄنۍ کتہِ بنوو أسۍ؟ یِم أنۍتھکھ اورے۔ کیازِ انبیان کُس چھُ کران تربیت؟ خۄدا پانے۔ یِم أنۍتھکھ اورے، اسہِ کُس؟ دپان، تۄہہِ چھُو امام نوح۔ یِم چھِو تۄہہِ تِم، یِم تۄہہِ اتھ تکاملس تام واتناونو، یِم تۄہہِ واتناونو اتھ تام۔ یِمن پتہٕ پتہٕ پٔکِو، یِہنٛز اتباع کٔرِو، یِہنٛز اطاعت کٔرِو، یُس تۄہہِ نتیٖجہٕ میلیو، تُہۍ بٔنِو یِتھی۔ آ، اکھ مقام چھُ یِمن الگ، سُہ ہیٚکِو نہٕ تُہۍ لٔبِتھ کِہیٖنۍ، سُہ چھُ یِمن مخصوٗص۔ مگر ییٚمہِ مقصد خٲطرٕ مےٚ یِم یور سوٗزمٕتۍ چھِ، سُہ مقصد گژھِ پوٗرٕ۔ تہٕ یِم تہِ یِمن پتہٕ پتہٕ پٔکۍ پننہِ استعداد حساب، ییٖژاہ تِمو محنت کٔر، ییٖژاہ تِمو تلاش کٔر، تِم وٲتۍ توٚت تام۔ تِم ترٛٲیِکھ نہٕ پتھر کِہیٖنۍ، تِم وٲتۍ توٚت۔ یِمو أڑ ہن، مثلاً، سٲنۍ پٲٹھۍ، بہٕ وَنہٕ پنٕنۍ پٲٹھۍ، ییٚمۍ کٲہِلیت ہٲو، نسا وۄنۍ کتہِ کرٕ بہٕ یہِ، وۄنۍ کتہِ کرٕ بہٕ یہِ۔ اکھ کٲم کٔرٕم، 10 کامہِ ترٛایہِ۔ اکہِ کامہِ ہُنٛد میلیوم، 10 کامٮ۪ن ہُنٛد میلیوم نہٕ۔ بالکل زٕ تہٕ زٕ ژور قٕسم۔ مےٚ اگر نہٕ انسانِ کٲمِل بناوُن آسہِ ہا، تہٕ یتھ کائناتس منٛز أمِس انسانِ کٲمِل سٕنٛز پرورش کرٕنۍ آسہِ ہا، یہِ اوس سورُے بیہوٗدٕ، بہٕ اوسُس کُنُے زوٚن ٹھیٖک۔ مےٚ دوٚپ، بہٕ کرن خلق اکھ تیُتھ مخلوقا، یُس میٲنۍ جانشین بنہِ یتھ کائناتس منٛز۔ اگر یِتھے کٔنۍ ترٛایہِ ہا، أسۍ کرہو سوال، پروردگارا، یہِ کُس چھُ؟ خۄدایَن دوٚپ، یہِ سوال مۄکلاو بہٕ، ییٚلہِ بہٕ ترٛاوَکھ انبیا تہٕ یِہُنٛد سردار خاتم النبیین۔ یہِ ہسا ترٛوو مےٚ، یہِ گوٚو نموٗنہٕ میون۔ ہو، تۄہہِ کیٛاہ چھُو کرُن؟ تۄہہِ خٲطرٕ چھُ یہِ امام۔ یپٲرۍ یہِ پکہِ، تپٲری پٔکۍزیو۔ یہِ یہِ ونہِ، تی کٔرۍزیو۔ ییٚمہِ نِش رُکایو، تَمہِ نِش رُکزیو۔ أمِس گژھِ نہٕ کِہیٖنۍ۔ تُہۍ کپٲرۍ پٔکِو، تُہۍ کیٛاہ کٔرِو، تُہۍ أمۍ سُنٛد مٲنِوا یا نہ مٲنِوا، أمِس گژھِ نہٕ کِہیٖنۍ، نۄقصان گژھیو تۄہہِ۔ کیٛازِ؟ یہِ کائنات چھِ مأموٗر آمٕژ کرنہٕ أمِس خٲطرٕ کہِ یہِ کرِ أمۍ سٕنٛدٮ۪ن شٲگِردن برونٛٹھ پکنس منٛز مدد۔ ییٚلہِ یہِ منحرف تُہۍ گٔژھِو، تُہۍ ضد کٔرِو، آکٕر کٔرِو، انکار کٔرِو، یِہے کائنات پھِریو تۄہہِ رُخ۔ یہِ انیو تۄہہِ ساسن منٛز مُشکلات برونٛٹھ کَنہِ۔ تُہۍ ہیٚکِو نہٕ تِم مُشکلات دوٗر کٔرِتھ کِہیٖنۍ، کِہیٖنۍ ہیٚکِو نہٕ۔ یہِ کائنات بنہِ تُہنٛز دُشمن۔ یِم باغ، یِم کۄلہٕ، یِم دٔریاو، یہِ آفتاب، یہِ ماہتاب، یہِ اوٚبُر، یہِ باران، یہِ بنہِ تُہُنٛد دُشمن۔ بجایہِ کہِ رحمت آسہِ، تُہنٛدِ خٲطرٕ بنہِ زحمت۔ چونکہ مےٚ چھُنہٕ خۄش کران کانٛہہ روزِ یتھ کُرے زٔمیٖنس منٛز یُس مےٚ نافرمان۔ آ، میٲنۍ کٲم چھِ، میون قانوٗن چھُ، بہٕ دِمہٕ مۄہلت۔ پگاہ گژھِ نہٕ مےٚ سُہ ونُن، ہے، اگر 10 دۄہ زیادٕ دِژییَتھ، اگر مےٚ دوٚیِم ایامِ فاطمیہ دِژیوتھ، خۄدایا، ژٕ وٕچھکھ بہٕ کیُتھ آسہٕ ہا بنیومُت۔ چھا کِنہٕ نہ؟ یی مےٚ بہان چھِنہ أسۍ آسان۔ اگر مےٚ زندگی تھوڑا برونٛٹھ کُن پکہِ ہا، خۄدا، مثلاً، خۄدا رٔچھِن بحقِ حضرت زہرا سارنٕے یِمو بٮ۪ماریو نِش۔ ہے، اگر خۄدایا یہِ بٮ۪مٲرۍ ترٛاوہَکھ نہٕ، ہُہ بٮ۪مٲرۍ ما آیہِ گۄڈٕ پٮ۪ٹھَے؟ صحت تہِ اوس۔ مشرف اوس نہٕ دۄہے کِہیٖنۍ، یادداشت تہِ ٲس۔ ییٚلہِ نہٕ ژےٚ تَمہِ ساتہٕ اَتھ فٲیدٕ تُلُتھ، وۄنۍ چھُنہٕ یہِ فٲیدٕ ضوٚرَتھ کِہیٖنۍ، مۄکلیو۔ تُہۍ اگر قرآن پٔرِو، تُہۍ وٕچھِو، قرآنَس منٛز چھُ خۄداوندِ مُتعال بعضی قومَن یِتھَے کٔنۍ دِوان، یِہوٚے کائنات کران تِمَن خدمتَس منٛز، دَپان چھِ، ییٚمِس کٔرِو خدمت، یَتھ قومَس کٔرِو خدمت، یِم چھِ خدمت کران۔ آب چھُ تِمن زِراعت پکناوان، تِہنٛدۍ باغ چھُ آباد کران، تِم چھِ یہِ اَمہِ تجارت کران، تِمن چھُ رۄپے یِوان، تِمن چھِ پرٛٮ۪تھ کانٛہہ دُنیہٕچ فیسلٹی برونٛٹھ کنہِ آسان اکہِ آبہٕ سۭتۍ۔ تِم چھِ امہِ وتہِ نِش انحراف، یِہوٚے رحمت چھِ تِہنٛدِ خٲطرٕ زحمت بنان، یِہوٚے آب چھُ سورُے خراب کران۔ یِہوٚے آب یُس راتھ تام تِمن تمام دُنیاہس منٛز بہتر بناوان اوس، یِہوٚے آب چھُ پتہٕ تِمن ییٚمہِ صفحۂ ہستی پٮ۪ٹھ ختم کران۔ یہِ حدیث کیٛاہ چھُ اَسہِ تران فِکرِ؟ یہِ کائنات کیٛاہ چھُ، مقصد کیٛاہ چھُ، کٲم کیٛاہ چھِ، مےٚ کیٛاہ چھُ وۄنۍ کرُن؟ یہِ کوٚرُم عرض اَمہِ موٗجوٗب کہِ وۄنۍ پیغمبر آے، یِم پیغمبر ٲسۍ خۄدایَن پانے تربیت کٔرمٕتۍ، أسۍ کتہِ ہٮ۪کو، أسۍ کتہِ ہٮ۪کو؟ ہو، آیا پیغمبر آو بیوٗٹھ، یُتُے چھا؟ نہ۔ آیا پیغمبر آو تہٕ درٛاو، نموٗنہٕ چھا کِنہٕ کِہیٖنۍ؟ أسۍ ییٚلہِ وٕچھان چھِ اَمہِ بۄن سلسلہٕ، یِمن یِم تربیت کران چھِ، تِمن پٮ۪ٹھ ییٚلہِ أسۍ مطالعہ کران چھِ، أسۍ چھِ وٕچھان یِمن برابری۔ اوجِ فکر، ذکر، تلاش، کوٗشش، یہِ مقصد کائنات کران چھُ، تہِ چھِ نۄم تہِ انجام دِوان۔ علماء چھِ ونان، یِم تہِ گٔے یی، یِم تہِ وٲتۍ أتھۍ درجس۔ کتھ درجس پٮ۪ٹھ؟ انسانِ کٲمل سٕنٛدِس درجس۔ یِم تہِ بنے مقصد حیات، یِم تہِ بنے مقصد حیات۔ احادیثن منٛز، روایتن منٛز چھُ یہِ کہِ مثلاً پیغمبرن، یِم پیغمبر آے علیہم الصلوۃ والسلام، تِمن کوٚرُکھ اذیت تہِ، آزار واتنووُکھ تِمن۔ خب، خۄدایَن کوٚر قومٕے نابوٗد۔ چھا؟ اذیت یا جسمی یا روحی۔ مثلاً حضرت لوط علیہ السلام، یہِ چھُ تعلیٖم خۄدا دِوان پننِس قومس، یہِ چھُ تِمن بُرٲیی نِش رُکاوان۔ یِم چھِس نافرمٲنی کران، ونان نافرمٲنی کران، ونان نافرمٲنی کران۔ امہِ پتہٕ دوٚپُن پروردگارا، وۄنۍ چھُ یہِ حوالہٕ ژےٚ۔ خۄدایَن دوٚپ، اکھ سوٗز مےٚ یہِ نموٗنہٕ یِمن، یہِ چھُ ناموسِ خۄدا۔ تران چھُ نا فِکرِ؟ یِم انبیاء یِم چھِ، یِم کیٛاہ چھِ؟ ناموس۔ انسان ہیٚکہِ زُوَس پٮ۪ٹھ برداشت، ناموسَس پٮ۪ٹھ ہیٚکہِ نہٕ برداشت کٔرِتھ۔ خۄدایَن دوٚپ، یِمو گیُنٛد میٲنِس ناموسَس، پھِروُن تَلَس پٮ۪ٹھ۔ یہِ چھُ سزا یَتھ قومَس منٛز یِم افراد آسَن، پَتہٕ سُہ قوم یِمَن قدر کَرِ نہٕ، تَتھ قومَس چھُ سزا ضروٗری آسان۔ وۄنۍ چھُ خۄداے سٕنٛز طریٖقہٕ کار کیُتھ سزا دی۔ پیغمبر آو، أمِس کیٛاہ چھُ کرُن؟ امامت۔ شٲگِرد آے أمۍ سٕنٛدِس مکتبس، یِم گٔے پرورش، یِم گٔے پرورش، یِم گٔے پرورش، یِم بنے انسانِ کٲمل۔ شٲگِردس کُس چھُ دِوان سرٹیفکیٹ؟ بہٕ چھُس کُنہِ انسٹیٹیوشنس منٛز پران، تُہۍ چھِو کُنہِ یونیورسٹی منٛز پران، تُہۍ اگر 20 ؤری تہِ تتھ یونیورسٹی منٛز دِیِو، تُہۍ اگر پانس گُمان تہِ گژھیو بہٕ چھُس کیٛاہ تام، سرٹیفکیٹ دِنو نہٕ، نیٚبرٕ مانیو نہٕ تۄہہِ کٕہٕنۍ۔ سرٹیفکیٹ کُس گژھیو دیُن؟ تُہُنٛد اُستاد۔ یُس یہِ اقرار کرِ، یہِ چھُ ووتمُت کُنہِ جایہِ، یہِ گژھِ یہِ اقرار کرُن۔ مثلاً، اَسہِ چھُ حوزہ علمیَن منٛز ییٚلہِ علوم دینیہ پران چھِ، پتہٕ چھِ أسۍ پران درس خارج۔ ہو، درس خارج ییٚلہِ پران چھُ، با استعداد نفر چھِ تتھ منٛز آسان، تِم چھِ پتہٕ پننِس اُستادس سۭتۍ گفتگو کران، یا مثلاً کانٛہہ چیٖز لیکھان۔ اُستاد ییٚلہِ وٕچھان چھُ، اُستاد ییٚلہِ بوزان چھُ، تٔمِس چھُ تران فِکرِ، یہِ شٲگِرد میون چھُ کوٚت تام ووتمُت۔ سُہ چھُ تٔمِس سرٹیفکیٹ دِوان، دپان چھُس، ییٚمہِ پتہٕ چھے نہٕ ژےٚ میٲنۍ تقلید وۄنۍ کرٕنۍ، امہِ پتہٕ چھُکھ ژٕ پانے وۄنۍ۔ نہ میٲنۍ، کٲنٛسہِ ہٕنٛز نہٕ۔ ژٕ چھُکھ اتھ درجس پٮ۪ٹھ ووتمُت، وۄنۍ ہٮ۪ککھ ژٕ پنٕنۍ ہدایت پانے کٔرِتھ۔ یِمن علومن منٛز ژےٚ چھے نہٕ وۄنۍ ضوٚرتھ میٲنۍ کینٛہہ، ژٕ یِکھ میانٮ۪ن درسن منٛز بیٚہکھ، پتہٕ پرکھ ژٕ نَیہِ سرٕ کینٛہہ، نہ، ژٕ چھُے کٲفی۔ گژھ کر وۄنۍ ژٕ خدمت، ژٕ کرُکھ پرورش وۄنۍ شٲگِرد۔ وۄنۍ بیٚہہ ژٕ کُرسی پٮ۪ٹھ، لُکھ یِن اتھ کُرسی برونٛٹھ کنہِ، تِم ہیٚچھن۔ وۄنۍ کڑ ژٕ پننہِ استعداد نٮ۪بر، وۄنۍ کِتھ کٔنۍ؟ ونُن چھُس یی، یہِ تٔمۍ تٔمۍ سٕنٛدۍ اُستادن ووٚن، تٔمِس تٔمۍ سٕنٛدۍ ونان چھُ یی، وۄنۍ ژےٚ کِتھ کٔنۍ تگی پننہِ علمہٕ سۭتۍ زمانہٕ مُطابق اتھ تحلیل تہٕ تجزیہ کرُن؟ ونُن، کر شٲگِرد پرورش، پگاہ دِکھ ژٕ سرٹیفکیٹ۔ خب، پیغمبر چھِ یِوان، یِم چھِ مکتب کھُلاوان، مکتبس منٛز چھِ شٲگِرد یِوان، پیغمبر چھِ سرٹیفکیٹ دِوان۔ یہِ شٲگِرد ہسا چھُ متوسط، نہ ژٕ کٔرۍ نہٕ زیادٕ اوکُن کِہیٖنۍ، ژٕ روٗزِ مے سۭتۍ، ژٕ بِہزِ نہٕ نیٚبرٕ کتھٕ کرنہِ کینٛہہ۔ یہِ شٲگِرد چھُ ضعیف، نہ ژٕ کر بیٚیہِ محنت، ژٕ لگکھ وُنہِ، ژےٚ چھُے وُنہِ واریاہ سمجھن، یا ژےٚ خٲطرٕ تھاوے بہٕ خاص کانٛہہ کلاس۔ نہ، یہِ شٲگِرد چھُ واریاہ بوٚڑ، وۄنۍ چھُ نیر گژھ فلٲنۍ جایہِ، گژھ کر تبلیغ اَتہِ۔ یہِ ژٕ وَنکھ زَن ووٚن مے۔ اکھ، یہِ گوٚو علمی لحاظ، روحی لحاظ، یہِ ہسا چھُ تتھ مقامس پٮ۪ٹھ ووتمُت، انا منہ، بہٕ چھُس أمِس سۭتۍ۔ یہِ چھُ تتھ مقامس پٮ۪ٹھ۔ اگر بہٕ تۄہہِ پرزناوُن چھُسو، یہِ کیٛاہ چھُ یہِ؟ یہِ چھُ میون اکھ حصہٕ۔ ییٚلہِ تُہۍ أمِس کُن نظر کٔرِو، ییٚلہِ تُہۍ أمِس وٕچھِو، ییٚلہِ تُہۍ أمۍ سٕنٛز ذِکِر کٔرِو، کأنہ زن کٔرِو تۄہہِ میٲنۍ ذِکِر۔ یہِ کُس چھُ وَنان؟ یہِ پیغمبر چھُ أمِس دِوان یہِ سرٹیفکیٹ۔ یہِ ہسا کرِ میٲنِس دیٖنس میانہِ پتہٕ تبلیغ۔ یی وَنیو، اتھ کٔرۍزیو اتباع۔ یا رسول اللہ، یہِ چھُنہ تُہنٛدِس درجس منٛز؟ یہِ چھُ میٲنِس درجن چھُ یہِ میون، کیازِ بہٕ چھُس ہمیشہِ اُستاد، یہِ چھُ ہمیشہِ مےٚ نِش شٲگِرد۔ یہِ ہیٚکہِ نہٕ میون اُستاد بٔنِتھ وۄنۍ کینٛہہ، مگر أمِس چھُ سُہ درجہٕ کہِ یہِ ہیٚکہِ تۄہہِ سارنٕے ہُنٛد اُستاد بٔنِتھ۔ از لحاظ انسان میون رُتبہٕ چھُ واریاہ بوٚڑ، میون رُتبہٕ چھُ واریاہ بوٚڑ۔ مےٚ کٔر پرورش پننٮ۪ن شاگردن، یُس مےٚ ہیوٗ بنیو، اتھ کمالس پٮ۪ٹھ واتو۔ پھر کمال پتہٕ انسانِ کامل ییٚلہِ بنہِ، تتھ کم درجات آسن، اسہِ چھُنہٕ تتھ پٮ۪ٹھ بحث کرُن کینٛہہ۔ بہٕ یتھ درجس پٮ۪ٹھ ووتُس تہٕ وۄنۍ یُس تۄہہِ اوکُن واتناونو، سُہ چھُ یہِ۔ اتھ حدیثس چھِ پتہٕ بیٚیہِ ہٕنٛدۍ پکان۔ یِتھ کٔنۍ عرض کوٚرُم، یہِ تھٲیزیو یاد، سندن چھُنہٕ اتھ مانان کٕہٕنۍ۔ أسۍ ہٮ۪کو نہٕ ؤنِتھ، یُتھ نہٕ ماہ رمضانس منٛز یہِ ؤنِو، روزٕ گژھنو بٲطِل۔ ییٖژہن چھُس ٹھیٖک، لولاک لما خلقت افلاک۔ کُس بنووُن؟ انسانِ کٲمل، بہتریٖن، کٲمل تریٖن، عظیٖم تریٖن کُس چھُ نموٗنہٕ؟ رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ نموٗنہٕ بنیو، خۄدایَن کیٛاہ ووٚن؟ چانہِ خٲطرٕ بنووُم سورُے۔ چانہِ خٲطرٕ۔ یہِ ترٛووُن یتھ کایناتس منٛز۔ میانہِ حبیٖب، یہِ کاینات چھے ژےٚ غۄلام۔ یہِ چھُ چٲنِس اتھس منٛز۔ ژٕ اَن کر یِم استعمال۔ کمہِ خٲطرٕ؟ پانس ہی انسان بناونہٕ خٲطرٕ۔ ییٚلہِ یِتھی انسان بنے، ییٚلہِ یِتھی انسان بنے، مکتبہ رسول اکرم صلی اللہ علیہ وآلہ وسلم، اتھ ہُرٲوٕکھ بیٚیہِ۔ یہِ کٔمۍ ہُرٲوُس؟ خۄدا بہتر زانان۔ بیٚیہِ کَرٕ عرض، یہِ چھُنہٕ قال رسول اللہ کینٛہہ۔ ہوٗژن چھِ رسول خۄدایَن ووٚن، جبرائیلن ووٚن مےٚ، خۄدا چھُ وَنان، لولاک لما خلقت افلاک۔ ییٖژن چھَنہٕ تٔمۍ ؤنمٕژ کینٛہہ۔ محتوان چھُ یہِ صحیح، یعنی یہِ اَتھ منٛز لیکھِتھ چھُ، سُہ چھُ صحیح، مگر چھُنہٕ رسول خۄدایَن ووٚنمُت، اَتھ منٛز چھَنہٕ اَسہِ سند کٕہٕنۍ۔ مہربٲنی کٔرِتھ تھٲیزیو یہِ یاد، یُتھ نہٕ کلپ بنٲوِوس، باقٕے چھُ سہلٕے۔ لولا علی، اگر نہٕ علی مےٚ بناوُن آسہِ ہا، بہٕ بناوہتھ نہٕ ژٕ کینٛہہ۔ استغفر اللہ۔ یہِ چھُ گوٚب، یہِ چھُ گوٚب۔ کہِ امیُک مطلب گوٚو، امیر المومنینس چھِ رسول اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ عظمت، فضیلت؟ نہ، اصلاً نہٕ۔ امہِ برونٛٹھ کُن، لولا فاطمہ، اگر نہٕ فاطمہ آسہِ ہا، لما خلقتکما، بہٕ بناوہا نہٕ نہ محمدٕے، نہ بناوہن بہٕ علی۔ بیٚیہِ وَنہٕ، پیغمبرن چھُنہٕ یہِ ووٚنمُت کینٛہہ۔ بیٚیہِ وَنہٕ، یہِ چھُنہٕ حدیث کینٛہہ۔ یہِ چھُ آمُت، نہ چھُ یہِ کُتُبِ اربعن منٛز کُنہِ جایہِ، نہ چھُ یہِ پرٛانٮ۪ن کِتابن منٛز کُنہِ جایہِ۔ یہِ چھُ شاید شیٚیِمہِ ہجری منٛز آمُت، شیٚیِمہِ صدی منٛز آمُت کِتابن منٛز۔ پتہٕ چھُ یہِ پوٚکمُت برونٛٹھ کُن۔ بعضی چھِ وَنان، یہِ ہسا چھُ غالیو لیوٚکھمُت۔ یِمو نا غلو کوٚر، یہِ ہسا چھُ تِمو لیوٚکھمُت۔ لذا چھُنہٕ یہِ کُنہِ جایہِ استفادہ گژھان کِہیٖنۍ، یعنی کُنہِ حُکمس منٛز کُنہِ۔ مگر بقول آیت اللہ شبیری زنجانی، ییٚلہِ ہسا اتھ محتواہس أسۍ نظر کران چھِ، یہِ چھُ ٹھیٖک، یہِ چھُ ٹھیٖک، مگر از قولِ پیغمبر چھُنہٕ کینٛہہ۔ تہٕ ٹھیٖک چھُ، یہِ چھُنہٕ ثٲبت یہِ کران کہِ جناب زہرا سلام اللہ علیہا چھِ افضل از پیغمبر و علی، نہ۔ نہ چھُ یہِ ثٲبت کران امیر المومنین چھُ افضل از پیغمبر، نہ، ہرگز نہٕ۔ بلکہ یہِ چھُ عظمت پیغمبر بڑاوان۔ کِتھ کٔنۍ؟ کہ پیغمبر چھُ سۄ ذات ییٚمۍ تربیت کٔر امیر المومنین، ییٚمۍ کائناتس علی دیُت۔ خوب، پیغمبر چھُ سۄ ذات ییٚمۍ کائناتس فاطمہ دِژ۔ یِم زٕ چھِ تِم ذات یِمو کائناتس حسن و حسین تام مہدی تام۔ یِمو مکتب کھُلو انسان سٲزی ہُنٛد، یِمو انبیاءن ہُنٛد مشن یُس اوس سُہ پکنووُکھ برونٛٹھ کُن۔ اگر نہٕ یِم آسہٕ ہن، پیغمبر کٔمِس بنایہِ؟ چھا؟ اگر نہٕ شٲگِرد آسہِ، اُستادس کیٛاہ چھُ کرُن؟ چھُنہ کٲشِر پٲٹھۍ اگر أسۍ وَنو، یہِ نہٕ کینٛہہ نہ اُستاد وجوٗد چھُ شٲگِرد سٕنٛدِس وجوٗد کھۄتہٕ پَس، نہ، سۄ کَتھ چھَنہٕ کینٛہہ، بلکہِ اگر نہٕ پروڈکشن دِیہِ، تیٚلہِ کَمہِ خٲطرٕ چھُ؟ پتہٕ چھِ أمِس وَنان، ہے، وَن سا، ژےٚ کیٛاہ چھُے زندگی ہُنٛد نچوڑا کیٛاہ چھُ؟ یہِ چھُ وَنان، ہے، مےٚ ہسا کٔر لٔڑکہٕ ساسَس، بَچہٕ ساسَس کٔر مےٚ، پَرنووُم، مگر خاص نہٕ کینٛہہ۔ دَپان چھِس، لعنت چانہِ زندگی پٮ۪ٹھ۔ وۄنۍ ہسا کٔرٕتھ بٔلۍ کٔرٕتھ چھٔنۍ، وۄنۍ کُس چھُے؟ ژےٚ کُس چھُے پتہٕ؟ ژےٚ ہیوٗ کُس چھُ؟ یا ژےٚ بۄن کُس چھُ؟ تَمیُک مطلب گوٚو، یُس یہِ بنایہِ، یہِ چھُ افضل ہُمہِ کھۄتہٕ؟ نہ، أمۍ سٕنٛز کٲمٕے چھِ یِہوٚے۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم، یُس رحمتاً للعالمین چھُ، ییٚمۍ سٕنٛز رحمت تمام عالمیٖنن پٮ۪ٹھ اشراف تھاوان چھِ، یُس معلم تہٕ محسن انسانیت، سُہ اگر نہٕ انسان تربیت کرِ، تیٚلہِ کیٛاہ چھُ تٔمِس کرُن؟ تہٕ امہِ پتہٕ یُس انسان سُنٛد بہتریٖن نموٗنہٕ چھُ، سُہ کُس چھُ؟ علی مرتضیٰ علیہ السلام، فاطمہ۔ کائناتُک ہدف چھُ پرٛٮ۪تھ وقتہٕ انسان کٲمل بناوُن، انسان کٲمل بناوُن۔ امامت کہِ مکتبُک ہدف چھُ انسانس رہبری کرٕنۍ تکاملس تام، تہٕ یہِ کائنات چھُ نوکر امام سٕنٛز۔ یہِ کائنات چھِ خدمت گزار امام سٕنٛز۔ یہِ چھِ تٔمِس خدمت کران پننِس مشنس تکمیل کرنہٕ خٲطرٕ۔ یہِ چھِ خدمت کران تٔمِس۔ وۄنۍ چھُ امامس کِتھ کٔنۍ کرِ، کِتھ کٔنۍ کھُلایہِ مکتب، کتھ کۭژاہ گُستٲرِش دِیَس، کمہِ طریٖقہٕ پرنایہِ، کُنہِ ساتہٕ واز پرِ، کُنہِ ساتہٕ جنگ کرِ۔ کُنہِ ساتہٕ شمشیر رٹہِ، کُنہِ ساتہٕ شمشیر وایہِ۔ کُنہِ ساتہٕ سفر کرِ، کُنہِ ساتہٕ مسافرتس منٛز زُو دِیہِ۔ یہِ چھُ أمِس امامس تام۔ مقصد کیٛاہ چھُ أمِس؟ یہِ بشریت گٔژھ برونٛٹھ کُن پکٕنۍ۔ تہٕ مکتبہ فاطمہ زہرا سلام اللہ علیہا چھُ یِہوٚے مکتب، مکتبہ انسان ساز۔ أسۍ یِم کارٕبار ترٲیِتھ پرٛٮ۪تھ ؤریہِ یتھ مکتبس منٛز حضوٗر پٲدٕ کران، فزیکلی یِوان چھِ، بیٚہوان چھِ۔ أسۍ کٔمۍ سٕنٛدِ کُرسی تلہٕ کنہِ چھِ بیٚہوان؟ کُس چھُ درس دِوان؟ کٔمۍ سُنٛد چھِ أسۍ بوزان؟ أمۍ سُنٛد مکتب گژھِ اَسہِ انسان بناوُن۔ یعنی بعد از ایام فاطمیہ، یِمو کلاسو پتہٕ گژھِ نہٕ اَسہِ برابر آسُن۔ یہِ چھُ مقصد۔ جناب زہرا بنٲو، سلام اللہ علیہا، بنٲو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن کہِ خداین، بزبان رسول خدا صلی اللہ علیہ وآلہ، غضب خدای سُنٛد، اگر خدا غضب کرِ، اگر خدا رٲضی گژھِ، خداے چھُ کُنُے زوٚن۔ خداے ییٚمِس خۄش کرِ، غضب کرٮ۪س، ییٚمِس خۄش کرِ، رحمت سوزٮ۪س، رٲضی گژھِ۔ تٔمِس چھا کٲنٛسہِ ہٕنٛز ضروٗرت؟ تٔمِس چھِ پنٕنۍ ملاک معیار۔ سُہ کٔمِس پٮ۪ٹھ چھُ غضب کران، کٔمِس نِش چھُ رٲضی کران۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، فاطمہ سُنٛد غضب چھُ خۄداے سُنٛد غضب۔ فاطمہ سٕنٛز رضایت چھِ خۄداے سٕنٛز رضایت۔ یہِ چھَنہٕ معموٗلی کَتھ۔ یعنی اکھ اِنسان، سۄ تہِ زنان، اکھ اِنسان، سۄ تہِ زنان، یہِ واتہِ تتھ مقامس پٮ۪ٹھ کہِ خۄدا دپہِ، ییٚمِس یہِ رٲضی گژھِ، تٔمِس چھُسو بہٕ تہِ رٲضی۔ ییٚمِس یہِ ناراضی گژھِ، بہٕ تہِ چھُس۔ یعنی مِلاک کیٛاہ بنیو خۄداے سٕنٛدِ غضبُک تہٕ رضایتُک؟ اکھ اِنسان۔ اکھ اِنسان۔ یہِ اِنسانِ کٲمِل ییٚلہِ کُنہِ جایہِ رٲضی گژھِ، خۄداے چھُ رحمتَے آسان۔ یہِ اِنسانِ کٲمِل اگر کُنہِ جایہِ غضب کرِ، خۄداے چھُ غضب نٲزِل کران۔ یِم کیٛاہ چھِ؟ یِم چھِنہٕ جُز خۄدا کِہیٖنۍ۔ پیغمبر فرماوان، دپان، صحابی، اللہ، ذہنس منٛز چھُم نہٕ، جابر چھا، کُس چھا، فرماوان کہِ نمازِ مُتعلق۔ چونکہ ییٚلہِ نہٕ یہِ کِہیٖنۍ چھُ جُز خۄدا، ییٚمہِ ساتہٕ أمِس مُلاقاتُک وقت یی، یہِ چھُ خۄش تہٕ خۄش، یہِ چھُ تمام چیٖز ترٛاوان أتھی۔ یِم چھِنہٕ سٲنۍ پٲٹھۍ کینٛہہ، مثلاً نٮ۪مازِ ٹایم چھُ، مثلاً وۄنۍ کیٛاہ گژھِ، 5 مِنٹ زن پوٚر، وۄنۍ کم ناوٕ گٔے نیٖرِتھ۔ أسۍ چھِ وَنان یی، چوٗنٛکہِ اَسہِ چھَنہٕ نہ پَتہ یہِ خۄدا کُس چھُ، نہ چھِ اَسہِ پَتہ یہِ نٮ۪ماز چھےٚ کیٛاہ، نہ چھِ اَسہِ پَتہ اَسہِ چھا پٔزۍ پٲٹھۍ أنٛدرٕ شوق مُلاقاتُک کِنہٕ، نہ چھُ اَسہِ کانٛہہ درداہ تہٕ نہ چھُ اَسہِ کانٛہہ محبتہ۔ أسۍ چھِ پٔر تہٕ پٔر، ییٚلہِ وۄنۍ گامَن پٔر تہٕ مام کیٛازِ روزِ وۄنۍ سایڈَس؟ سُہ تہِ چھُ وَسان گۄڈٕنِکِس صفَس۔ یہِ چھِ یِژھ کَتھا۔ نٮ۪مازِ پٮ۪ٹھ چھُ رسول اکرم صلی اللہ علیہ وسلم فرماوان کہِ ژےٚ چھے پتہ نٮ۪ماز کیٛاہ چھِ مےٚ نِش؟ نٮ۪ماز چھِ میانٮ۪ن چشمن ہُنٛد گاش، میانہِ دِلٕچ ٹھنڈک۔ خب، پتہٕ چھُس تران فِکرِ، دَپان چھُس، ییٚلہِ کانٛہہ بۄچھِ ہوٚت آسہِ، تٔمِس کوٗتاہ، تٔمۍ سٕنٛدٮ۪ن نظرن منٛز کھٮ۪ن کوٗتاہ ٹوٹھ سوٗنٛچ، تٔمِس کوٗتاہ محبت أمۍ کھٮ۪ن۔ سُہ چھُنا بِچارٕ 5-8 دۄہن روٗد فاقے، أمِس دِمو کھٮ۪ن، کوٗتاہ محبوٗب چھُ أمِس، کوٗتاہ ٹوٹھ چھُ أمِس۔ وۄنۍ اگر کانٛہہ گُرسنہٕ آسہِ، تشنہٕ آسہِ، تٔمۍ سٕنٛدِس ذہنس منٛز وٕچھ تہٕ آب کیٛاہ آسہِ۔ خب، ییٚلہِ یہِ بۄچھِ ہوٚت اتھ بتس نِش، اتھ کھٮ۪نس نِش واتان چھُ، یہِ کھٮ۪ن چھُ أمِس سیر کران، أمِس چھِ بۄچھِ ژلان۔ ییٚلہِ یہِ تشنہٕ اتھ ناگس نِش واتان چھُ، یہِ چھُ آبِ زُلال چٮ۪وان، یہِ چھُ گژھان سیراب۔ أمۍ سٕنٛز تشنگی تہٕ گُرسنگی چھِ گژھان ختم۔ یہِ کھیٚیہِ نہٕ امہِ پتہٕ، أمِس اگر پتہٕ بیٚیہِ تھٲیِو برونٛٹھ کُن، یہِ دپہِ، نہ، وۄنۍ چھُم نہٕ مٲل کِہیٖنۍ۔ میون یُس نٮ۪مازِ نسبت رغبت چھُ، سۄ چھِ امہِ کھۄتہٕ ژٔر۔ یِم چھِ سیر گژھان، بہٕ چھُس نہٕ سیرٕے گژھان۔ بہٕ چھُس نٮ۪ماز پران، بہٕ چھُس نہٕ سیرٕے گژھان۔ کیٛازِ چھُنہٕ سیر گژھان؟ یا بلال، اذان دِ، مےٚ کر راحت۔ بہٕ چھُس یژھان ییٚمہِ غمہٕ، یِمو دُنیہکیو یِمو چیٖزو منٛزٕ ژَلُن۔ مےٚ کر راحت، نٮ۪ماز، بہٕ پرٕ نٮ۪ماز۔ نٮ۪ماز رکعت۔ قرآن کیٛاہ وَنان؟ مدد کٔمِس ؤنِو؟ واستعینوا بالصبر والصلاة۔ چونکہ پیغمبر اوس یہِ کران، پیغمبرس چھِ پتہ بہٕ کیٛازِ چھُس کران۔ پیغمبر چھُ خۄداے سُنٛد اکھ نموٗنہ ییٚتہِ، خۄداے سٕنٛدٮ۪ن صفاتن۔ أمِس چھِ محبت، چونکہ أمِس چھِ پتہ بہٕ کُس چھُس، کمالس پٮ۪ٹھ چھُ محبت چھُ۔ یہِ چھُنہٕ سٲنۍ پٲٹھۍ فضوٗل چیٖزن سۭتۍ محبت کران، یہِ چھُ تٔمِس سۭتۍ محبت کران یُس محبتس لایق۔ یہِ چھُنہٕ یژھان معشوٗقس نِش گٔژھ مےٚ دوٗری گژھٕنۍ۔ نٮ۪ماز کیٛاہ چھُ؟ مُلاقات بندس پننِس خۄدایس سۭتۍ۔ یہِ چھُ فانی۔ یہِ چھُ تربیت کران جناب زہراہس۔ دپان چھُس، خۄداے چھُے ونان، ژٕ وَن، ژےٚ کیٛاہ گژھِ ییٚمہِ دُنیا منٛز، بہٕ دِمے سورُے وُنی۔ یہِ کُس چھُ؟ یہِ دُنیا۔ جناب زہرا چھِ ونان، بابا، یہِ چھِ خدمت گُزار میٲنۍ، یتھ کُس قۭمتھا چھُ بہٕ کھٮ۪مہٕ یہِ؟ یا بہٕ منٛگہٕ پننِس خۄدایس دُنیا کمہِ خٲطرٕ؟ اتھ دُنیاہس چھا تیوٗتاہ قدر قۭمتھ کہِ زہرا کرِ خواہش امِچ؟ یہِ سمجھزیو تُہۍ، یہِ چھَنہٕ معموٗلی کتھ۔ یعنی مُمکِن چھُ جناب زہرا ونہِ، پروردگارا، مےٚ دیٖزِ تمام کائناتٕچ، زٔمیٖن و آسمانٕچ حکوٗمت۔ خۄدا دی۔ پروردگارا، مےٚ دیٖزِ یہِ کینٛہہ یتھ زٔمیٖنہِ منٛز چھُ، چٲنۍ خزانہٕ، چٲنۍ نعمات، یِم گژھِ میٲنِس تسلطس منٛز یِنۍ۔ خدا دی۔ غضب خدا، غضب فاطمہ، غضب فاطمہ، غضب خدا، رضایت فاطمہ، رضا۔ یہِ چھَنہٕ ہنٛگ تہٕ منٛگ میلان، یہِ چھَنہٕ حسب و نسبہٕ سۭتۍ میلان کہِ یہِ ہسا چھُ اولادِ رسول۔ نہ، نہ۔ چونکہ ییٚلہِ تَتھ مقامس پٮ۪ٹھ واتہِ، جناب زہرا چھِ وَنان پننِس بابس، "بابا، یہِ کائنات، اَتھ چھُنہٕ کانٛہہ قۭمتھٕے کہِ زہرا کرِ طمع اَمیُک، پتہٕ منٛگہِ پننِس خۄدایس، مےٚ دِیہِ، بہٕ کیٛازِ منٛگس؟ بہٕ کیٛازِ منٛگس؟ بہٕ منٛگہٕ تہِ یہِ ییٚمہِ ساروِیو کھۄتہٕ بُلند چھُ، ییٚمہِ ساروِیو کھۄتہٕ ارزش مند، باعظمت، قۭمتی چھُ، بہٕ منٛگہٕ تہِ۔" وۄنۍ اگر خۄدا چھُ وَنان، "ژےٚ کیٛاہ گژھی؟" تٔمۍ دِژ، "بہٕ چھَس یژھان چٲنِس جمالس کُن نظر کرُن، بس۔" خۄدایَس گژھِ نا یہِ خۄش؟ یعنی مےٚ تھوٚو أمِس سورُے برونٛٹھ کَنہِ۔ دوٚپمَس، "رَٹھ، ژےٚ کیٛاہ گژھِ؟" أمِس چھِ پَتہ مےٚ کیٛاہ گژھِ۔ شُر چھُنہ، گَرِ چھِ منٛگان، زٕ ژور پانٛژھ شُرۍ چھِ یِوان، أڑۍ چھِ منٛگان 10 رۄپیہِ، أڑۍ چھِ منٛگان 20 رۄپیہِ، أڑۍ چھِ منٛگان 100 رۄپیہِ مٲلِس پنٛنِس۔ "بابا، مےٚ چھُ اَنُن یہِ، کۭتِس چھُ یہِ گوٚبریا؟ یہِ چھُ 100 رۄپیَس، یہِ چھُ 1000، یہِ چھُ 10,000۔" چھا؟ اگر مول چھُ، یہِ دی۔ أتھۍ منٛز یی اکھ بچہِ، دَپٮ۪س، "بابا، مےٚ گژھِ نہٕ کِہیٖنۍ، مےٚ گژھکھ ژٕ۔" مۄکلیو۔ ہُمن میلن 10,000 تہِ، ہُمن میلہِ زٔمیٖن کنال تہِ، ہُمن میلہِ سورُے، ییٚمِس مول مولُے۔ ہُم منٛگن رۄپیہِ 10، مۄکلے۔ ییٚمِس دِتُکھ خزانَے۔ دوٚپ مٲلۍ، دوٚپُس، "بٕے چون، نیر۔ مےٚ یہِ چھُ تہِ گوٚو ژےٚ۔" خۄدایا، رۄپیہِ لَچھ دیٖزٮ۪م، خۄدایا، زٔمیٖن کنال دیٖزٮ۪م، خۄدایا، بِلڈِنٛگ دیٖزٮ۪م، خۄدایا، نوکری دیٖزٮ۪م، خۄدایا، صحت دیٖزٮ۪م۔ سٲنۍ معرفت چھِ یِژٕے، أسۍ کیٛاہ کَرو؟ خۄدایا، عیالَس دیٖزٮ۪م برکت، خۄدایا، مالَس دیٖزٮ۪م برکت۔ خۄداے چھُ دِوان، موٚنگُن وۄنۍ کیٛاہ کَرٕ؟ ادعونی استجب لکم، ژٕ ژھانٛڈ، بہٕ دِمہٕ۔ خۄداے چھُس، کَرٕ کیٛاہ؟ دیُن چھُس۔ حضرت زہرا، مےٚ گژھِ نہٕ کِہیٖنۍ، مےٚ گژھکھ ژٕ۔ دَپان، یہِ چھُ، ییٚمہِ سٕنٛدِ خٲطرٕ مےٚ کاینات بنٲو، یہِ چھُ۔ ییٚمہِ سٕنٛدِ خٲطرٕ کاینات بنہِ، سُہ ما ژھانٛڈِ یہِ؟ ما ژھانٛڈِ۔ سُہ ژھانٛڈِ تَمہِ کھۄتہٕ ہیوٚر۔ لذا چھُ پیغمبر ونان، یا زہرا، بہٕ لگے بلاے۔ یہِ چھِ عظمت۔ یہِ چھُ نبی، یہِ چھُ رسول۔ یہِ چھُنہٕ معموٗلی کانٛہہ۔ کیٛازِ؟ ییٚلہِ پننہِ تربیتٕچ جھلک چھُ وٕچھان، پیغمبر چھُ مدد چھُ کران جناب زہرا۔ جناب زہرا چھِ خدمتِ پیغمبر یِوان، بابا، گرِچ کٲم گٔے ژٔر، کانٛہہ خٲدِما دِتن۔ پیغمبر ہیٚکہِ نہ دِتھ؟ کُس بٔڑ کتھ چھِ؟ پیغمبر فرمایہِ کٲنٛسہِ، میانہِ کورِ گژھ ژٕ گرِ خدمت کرنہِ، اکھ میلی دُنیا، بیٚیہِ میلی ٲخرت۔ سُہ کُس یُس پتھ روزِ؟ تربیت کِتھ کٔنۍ چھِ کران؟ پتہ چھس أمِس سختی، یہِ چھس پتہ أمِس سختی، أمِس گٔژھ کانٛہہ آسٕنۍ۔ کتھ چھِ یِوان تِتھَے کٔنۍ کرنہٕ۔ یہِ تھٲیزیو یاد، ییٚلہِ ہُہ وَنہِ نا، مےٚ گژھِ مول، ییٚلہِ دُبارٕ مول کرِ نا تٔمِس سۭتۍ کتھ، سُہ کرِ تٔمِس سۭتۍ بدل پٲٹھۍ پتہٕ کتھ۔ أمۍ چھِ یہِ رٔچھمٕژ، أمۍ چھِ، بابا، مےٚ گژھِ اکھ کنیٖزا اکھ، یۄس مےٚ کوٗر میٲنۍ، بہٕ دِمے ژےٚ اَمہِ کھۄتہٕ بہتر۔ کنیٖز نہٕ، بہٕ دِمے ژےٚ بہتر چیٖز۔ یہِ کیٛاہ گژھِ وۄنۍ؟ بابا، مےٚ چھِ وٕنکیٚس کٲم ژٔر تہٕ وۄنۍ دِتم وٕنکیٚس یِہوٚے، ہۄ ہٮ۪مہٕ بہٕ پگاہ۔ یہِ چھُ دَپان، زُو میون فِدا، وَن۔ دوٚپُس، یا زہرا، 34 لٹہِ پٔرۍ زِ اللہ اکبر، 33 لٹہِ پٔرۍ زِ سبحان اللہ، یا الحمدللہ، 33 لٹہِ پٔرۍ زِ سبحان اللہ۔ جناب زہرا چھِ نیران یِہوٚے۔ سۄ چھِ امیر المومنین، بہٕ آسہِ بٔڑ ڈٲلۍ ہٮ۪تھ۔ بٔڑ ڈٲلۍ ہٮ۪تھ آسہِ۔ کیٛاہ تسبیح حضرت؟ أمۍ مٔنٛج نہٕ، یہِ گٔے نہٕ پتہٕ بیٚیہِ بابس وننہِ کہِ بابا وۄنۍ ہۄ خٲدِمہ تتھ کیٛاہ کرو، یہِ روٚٹ مےٚ، یہِ چھُ میانہِ روحُک غذا، مگر میانہِ کٲمُک تہِ گوٚژھ نہ، درٛاے پانس۔ دوٚپُن، اتھ گژھِ متبرک میٚژ آسٕنۍ، یتھ پٮ۪ٹھ بہٕ گٔنٛزراوٕ۔ کیٛازِ؟ خۄداے، خطبہ فدک پٔرۍزیو، تتھ منٛز وٕچھزیو تعریٖف و تمجیٖد کیٛاہ چھِ کران خۄدایَس جناب زہرا۔ یہِ چھِ معرفت۔ وۄنۍ اگر مےٚ یِم گٔنٛزراوٕنۍ چھِ، 34 لٹہِ چھُ مےٚ پھِرُن اللہ، یتھ پٮ۪ٹھ بہٕ پھِرٕ، سۄ میٚژ تہِ گٔژھ آسٕنۍ واریاہ بٔڑ۔ سۄ میٚژ گٔژھ نہٕ معموٗلی آسٕنۍ کِہیٖنۍ۔ خوب، نیر گژھ خانہ کعبہ، تتہِ ان میٚژ تُلِتھ۔ یا ییٚکیٛاہ چھُ حجرہ پاک رسول اکرم صلی اللہ علیہ وآلہ گژھان۔ یہِ کوٚت گژھان؟ اُحد۔ اُحدس منٛز کم؟ تِم یِمو یہِ اللہ اکبر زِندٕ تھاونہٕ خٲطرٕ پنُن خوٗن دیُت۔ یِمو کھۄتہٕ بہتر چھُنہٕ کٕہٕنۍ۔ یِمو کھۄتہٕ بہتر چھُنہٕ کٕہٕنۍ۔ یہِ چھُ اَمہِ چی اَنان، میٚژ بَناوان چھِس دان، پَتہٕ چھُ 34 لَٹہِ گٔنٛزراوان اللہ اکبر، 33 لَٹہِ الحمدللہ۔ أمِس چھُ سکوٗن میلان۔ کیٛازِ؟ یہِ چھُ تٔمۍ سٕنٛز ذِکِر، ییٚمِس سۭتۍ أمِس محبت، یہِ چھِ تٔمۍ سٕنٛز ذِکِر، ییٚمہِ سٕنٛز أمِس شناخت چھُ۔ أمِس چھُ یی اُمید۔ خۄداے چھُ دَپان، یُس لذت لَبہِ میانہِ ذِکرِ سۭتۍ، بہٕ تھاوَن سٲرٕے کاینات نوکر تٔمِس۔ خۄدایَس چھُنہٕ توقع جناب زہرا منٛگہِ کینٛہہ چیٖز، نہ۔ جناب زہرا چھِ عظیٖم اَمہِ کھۄتہٕ، عظیٖم اَمہِ کھۄتہٕ۔ ہے، اہن حظ، ژےٚ حظ ووٚنُتھ واریاہ، وۄنۍ حظ بوٗز اَسہِ واریاہ، مگر یہِ بالاخرہ یہِ فدک تہِ ژھونٛڈُن، میٖراث تہِ ژھونٛڈُن۔ ییٖژ حضرت زہرا یکدم ؤژھ بۄن۔ ژےٚ ووٚنُتھ أمۍ بابس مۄنٛگُن نہٕ کینٛہہ۔ خۄدایس بوٗزمُت چھُ، خۄدا کٔرِن درجات عٲلی آغہٕ صٲبس، تٔمِس نِش چھُ تٔمۍ رٮ۪وایتہٕ بوٗزمٕژ۔ بہٕ چھُس مفہوٗمِ رٮ۪وایت وَنان، تِم ٲسۍ رٮ۪وایت پَران کہِ امام حسن مجتبیٰ آو، دوٚپُن، میٲنۍ دٮ۪د چھِ شبِ جمعہ محرابس منٛز روزان راتس اِستاد، یا چھِ آسان رکوع کران، یا چھِ آسان سجدٕ کران، یا چھِ آسان قیام کران۔ أمۍ سُنٛد نوٗر چھُ ملکوٗتس نوٗرٲنی کران۔ پتہٕ چھِ آسان دُعا کران۔ کمن؟ وۄپرن۔ أمِس نہٕ دُعاہس منٛز تہِ پنٕنۍ یاد کینٛہہ۔ ہے، وۄنۍ یہِ کتہِ؟ اصلاً ییٚمِس فِکرِ یِتھ کٔنۍ ترِ جناب زہرا، تٔمِس ترِ فِکرِ کہِ یہِ مُطالبہٕ کیٛاہ اوس۔ یہِ مُطالبہٕ کیٛاہ اوس؟ اصلاً و ابداً ہٮ۪کو نہٕ أسۍ تصورٕے کٔرِتھ کہِ جناب زہرا کرِ، یۄس نہٕ کاینات کِس مقصدس برونٛٹھ کنہِ، ییٚمِس اتھِ سورُے کینٛہہ چھُ، دُنیٲوی مُطالبہٕ کرِ، سۄ کتہِ کرِ عام انسانن برونٛٹھ کنہِ دُنیٲوی مُطالبہٕ؟ زٕہٕنۍ نہٕ، ہرگز نہٕ۔ تیٚلہِ کیٛاہ؟ تیٚلہِ چھُو تُہۍ اِنکار کران؟ نہ۔ کوٚرُن نا؟ کوٚرُن ہے، کیٛازِ کوٚرُن؟ کیٛازِ کوٚرُن؟ اَمہِ خٲطرٕ کہِ مےٚ تَرِ زٔمیٖن؟ کیٛازِ کٔرِن یِمن 75 دۄہن احتجاج؟ سۄ ٲسا یژھان اُمتس منٛز گوٚژھ درار پیوٚن؟ نہ، زٕہٕنۍ۔ نظر ٲس ہُتھ انسانِ کامل یُس پروسیس اکھ پکان اوس، نظر ٲس توکُن۔ جناب زہرا ٲس یژھٲنی کہِ یہِ انسانِ کامل یا انسان سٲزی ہُنٛد مکتب گوٚژھ منحرف گژھُن کُنہِ جایہِ۔ حالا بہٕ دِمو تۄہہِ کِتاب اکھ چھِ دانش نامہ فاطمہ۔ اتھ ناوس پٮ۪ٹھ چھِ شاید بیٚیہِ تہِ زٕ ترٛےٚ کِتاب۔ یِم پران آسن، گٔژھِو پٔرۍزیو تِم۔ یا شرح خطبہ فدک یا فدکیہ، گٔژھِو پٔرِو۔ تُہۍ وٕچھوُن، ییٚمہِ سٕنٛدِ خٲطرٕ أسۍ کارٕبار ترٛٲیِتھ، گرٕ بار ترٛٲیِتھ، یِمن مجلسن منٛز آے، سۄ چھنہٕ معموٗلی زنان کینٛہہ۔ سۄ چھنہٕ معموٗلی۔ ییٚمِس پٮ۪ٹھ رسوٗلِ خۄدا وتہِ، گوٚو، ییٚمِس پٮ۪ٹھ علی مرتضیٰ وتہِ، یہِ گژھِ نہٕ معموٗلی آسُن۔ پنُن پنُن اَتھ چھُ، اگر تۄہہِ ذہنن منٛز آسہِ، اَمہِ برونٛٹھ تہِ چھُ یہِ عرض گوٚمُت، علماء تہِ چھِ بہتریٖن پٲٹھۍ فرماوان کہِ یہِ مسلہٕ اوس کیٛاہ۔ مےٚ چھُ غرض یُتُے یوت کہِ عظمت جناب فاطمہ زہرا چھِ یہِ کہِ خۄدایَس چھِ توقعات تہِ حضرت زہراہَس نِش واریاہ تھٔدۍ۔ تہٕ تِمن توقعاتن پٮ۪ٹھ چھُ وُتران جناب زہرا۔ تہٕ خۄدا چھُ پننہِ کِتابہِ منٛز أمۍ سٕنٛز ذِکر کران۔ ییٚتنَس پیغمبرن ہُنٛد ذِکر چھُ کران، تَتنَس چھُ کران أمۍ سُنٛد۔ تہٕ پتہٕ چھُ پیغمبرس ونان، أمۍ سٕنٛدِ ذٔریعہٕ کیٛاہ دیُتُے مےٚ ژےٚ؟ ژٕ چھُکھ میون حبیب، تتھ چھُنہٕ، زہرا چھِ میٲنۍ کنیز۔ ہو، مقامات، الا ماشاء اللہ۔ دُنیاہس منٛز رٔچھِکھ نہٕ أمِس، احترام کوٚرہس نہٕ۔ خۄدایس چھُ محشرہ کرُن پگاہ۔ تٔمِس چھُ اَسہِ تارُن فِکرِ، تۄہہِ کیٛاہ رووُ۔ تٔمِس چھُ اَسہِ یہِ اَصٕل پٲٹھۍ تارُن فِکرِ۔ مےٚ ووٚنوُ تۄہہِ عبادت کرٕنۍ، مےٚ ووٚنوُ تۄہہِ نٮ۪ماز پرٕنۍ، مےٚ ووٚنوُ تۄہہِ اَپُز مہٕ کٔرِو، مےٚ ووٚنوُ تۄہہِ دھوکہٕ مہٕ دِیِو، مےٚ ووٚنوُ تۄہہِ نافرمٲنی مہٕ کٔرِو، مےٚ ووٚنوُ تۄہہِ عبادت کٔرِو، اتباع کٔرِو، اطاعت کٔرِو۔ نۄم امام تھٲیمو یِمن پتہٕ پتہٕ پٔکِو، بہٕ ہاوو تۄہہِ کیٛاہ دٔلیٖل ٲس۔ کِتٲبی تہٕ زبٲنی نہٕ، مجسم کرو بہٕ، مجسم۔ تۄہہِ کیٛاہ درٛاو اتھ منٛز؟ تۄہہِ کیٛاہ پزِہو کرُن؟ تہٕ یوم الحسرت آسہِ سُے۔ حکومت کٔمۍ سٕنٛز چھِ؟ خۄداے سٕنٛز۔ مالک یوم الدین چھُ خۄدا۔ کُلی حکومت چھِ تٔمِس۔ کٲنٛسہِ چھُنہٕ اختیار روزِ قیامت حرف ونہِ ہا، کتھ کرِ ہا۔ کٲنٛسہِ چھُنہٕ اختیار۔ یہِ کینٛہہ آسہِ، سُہ چھُ تحتِ حکومت۔ ییٚتہِ تہِ چھِ حکومت خۄداے سٕنٛز، مگر تتہِ نَس چھُ سون اختیار ختم۔ وۄنۍ یہِ کرِ خۄداے، یہِ چھُ أمِس کرُن۔ روایت چھِ، محشر کِس مٲدانس منٛز بنایہِ خۄدا نوٗرٕکۍ ممبر۔ تِمن نوٗرٕکٮ۪ن ممبرن پٮ۪ٹھ آسن انبیاء، خصوصاً پیغمبر اکرم صلی اللہ علیہ وآلہ، ائمہ اطہار۔ ممبرس پٮ۪ٹھ ونن یِم محشر کٮ۪ن لُکن وعظ پرن۔ أتھۍ منٛز گژھِ آواز۔ تۄہہِ نہ رٔچھِو نہٕ احترام، بہٕ ہاوو یہِ کیٛاہ ٲس۔ بہٕ ہاوو تۄہہِ۔ فریاد گژھِ، اہلِ محشر، نظرٕ تھٲیِو بۄن کُن۔ أسۍ چھِنہ، ییٚلہِ کانٛہہ بوٚڑ یی، أسۍ چھِ کران یِتھ کٔنۍ۔ کلہٕ تھٲیِو بۄن۔ پروردگارا، کیٛاہ دٔلیٖل گٔے؟ میٲنِس حبیب سٕنٛدِ کورِ چھُ محشر مٔنٛزۍ گُزرُن۔ تۄہہِ چھُنہٕ کٲنٛسہِ تہِ اجازت نظر تُلہِ أمِس کُن۔ ہو، یہِ کۄس زہرا چھِ؟ یُس دروازٕ یَلہٕ ترٛاوان، مٔشرووا؟ گوٚوا مٔشتٕے سورُے؟ یُس بابہٕ سٕنٛدِ قبرِ پٮ۪ٹھ بیٚہوان، بابا، یِمو مٔشرو سورُے۔ یِم چھی نہٕ وۄنۍ علیَس جوابِ سلام تہِ دِوان۔ خۄدا وَنان، بہٕ ہاوو۔ تَمہِ پتہٕ میانہِ کنیز، نیر گژھ، جنت چھو کہِ، گژھ اژ۔ اَمہِ پتہٕ میانہِ حبیب سٕنٛز کورِ، رُک۔ روایت چھِ حض امام باقر علیہ السلام، ونان چھُ جابر ابن عبداللہ انصاری، جناب زہرا پھِر، پروردگارا، بیٚیہِ چھا کینٛہہ؟ نہ یا زہرا، وُنہِ چھُ تھوڑا پھیر، وٕچھ کٔمِس کرکھ وۄنۍ شفاعت۔ یعنی بہٕ چھُس رٲضی تٔمِس سۭتۍ، ییٚمِس سۭتۍ ژٕ رٲضی چھُکھ۔ مےٚ نِش کیٛاہ چھُ؟ جنت۔ ییٚمۍ تہِ عبادت کٔر خۄداے سٕنٛز، ییٚمۍ تہِ اطاعت کٔر خۄداے سٕنٛز، خۄدا کیٛاہ دی تٔمِس؟ یہِ گوٚو چون، یُس یژھان تُلُن تہٕ نیُن۔ کیٛازِ؟ ژےٚ یُس دُنیاہَس منٛز زندگی کٔرٕتھ، سۄ کٔرٕتھ ژےٚ میانہِ خٲطرٕ۔ تَمہِ وغٲر اوس نہٕ۔ آز چھُ میون دُنیا، آز چھُ میون مُلک، آز چھُ میون جنت، یہِ گوٚو ژےٚ۔ ییٚمِس خۄش کری، گژھ نِن جنتس۔ خۄدا بہتر زانان، أسۍ یِموا اَتھِ تَتہِ؟ ییٚلہِ جناب زہرا نظر کرِ، خۄدا بہتر۔ اگر نہٕ أسۍ اَتھِ یِمو، تیٚلہِ کَتھ لوٚگ اَسہِ؟ اَسہِ تہِ گژھِ کُنہِ کِنۍ آلو گژھُن۔ أکِس چھِ جماعتھا بِہِتھ، یِم ٲسۍ سردی منٛز، گرمس منٛز۔ ییٚلہِ دپان ٲسِکھ، اولادِ فاطمہ چھُ آزٕ شہادتُک شب چھُ، یِم ٲسۍ سورُے ترٛاوان یِوان ٲسۍ۔ ییٚلہِ ٲسِکھ ونان، آز چھُ فاطمہ زہرا سُنٛد وقت، یِم ٲسۍ پنٕنۍ سٲرٕے کٲم تھاوان، دپان ٲسۍ، نہ، آز چھُ سانہِ ماجہِ ہُنٛد دۄہ۔ أسۍ کِتھ کٔنۍ لبو آرام؟ یِوان ٲسۍ، پتہٕ ٲسۍ مجلس کران، پتہٕ ٲسۍ بوزان۔ جناب زہرا ونہِ، ہُہ جماعت یُس ہوکُن کلہٕ بۄن کُن تھٲیِتھ، یِمن ؤلِو وَن، بہٕ چھَس رٲضی تۄہہِ، ؤلِو۔ أسۍ چھِ اولاد، یہِ چھِ موج سٲنۍ۔ بہٕ چھُس بارہا عرض کران، یقیٖن چھُ مےٚ، أسۍ درٛاے نہٕ جان اولاد أمِس، أسۍ درٛاے نہٕ جان اولاد۔ أسۍ تہِ رنجنٲو جناب زہرا۔ دوٚپنس، یا علی، ماجہِ چھِ ستھ آسان اولادن، مگر میٲنۍ اولاد درٛاے نافلک۔ وۄنۍ ؤنۍ زِ نہٕ یِمن کینٛہہ۔ ییٚلہِ بہٕ ییٚمہِ دُنیا گژھٕ، پانے کٔرۍزیو یہِ کینٛہہ چھُ، غسل تہِ دیٖزیو، کفن تہِ ؤلۍزیو، پانے نیٖرزِ، قبر تہِ کھٔنۍزِ، مےٚ سٲزِ اتھ لحد منٛز۔ یہِ قبر ؤڑزِ، نشان تھٲیزٮ۪س نہٕ کینٛہہ۔ ییٚلہِ اولاد ماجہِ رنجناوان، پتہٕ چھِ موج ونان، میٲنِس جنازس نِش نہ ییٖزٮ۪ن۔ دپان کیازِ؟ دپان بہٕ، ییٚلہِ ژٕ یِکھ توٚتنس، میٲنِس روحس واتہِ عذاب۔ بہٕ نہ کرٕ نہٕ برداشت۔ کیازِ ژےٚ نہ دیُتُتھ نہٕ مےٚ دُنیاہس منٛز سۄکھ تہٕ آرام کینٛہہ۔ اما توتہِ چھِنہٕ ونان نشان مٹٲیزیو قبرِ ہُنٛد۔ یُتُے یوت چھِ ونان نٮ۪مازِ جنازہ۔ پتہٕ اگر کانٛہہ آسہِ نافلک، گژھِ روتلہِ اتھ قبرِ پٮ۪ٹھ بیٚہہِ، آہو زٲری کرِ، گِریہِ، ودِ، شاید موج گژھٮ۪س رٲضی۔ آخرے موج چھِ دپان، پروردگارا، وۄنۍ یُتھ اوس تیُتھ اوس، مگر وۄنۍ آو، بہٕ گٔیَس رٲضی، ژٕ تہِ گژھس رٲضی۔ جناب زہرا دپان، امیر المومنین، نشان تھٲیزٮ۪ن۔ پانے بِہزٮ۪م قبرِ پٮ۪ٹھ، جلدی ؤتھزٮ۪م، بِہزٮ۪م، قرآن پٔرزٮ۪م، مےٚ سۭتۍ کلام کٔرزِ، کیازِ یہِ چھِ تنہٲیی ہٕنٛز گرٕ۔ اتھ چھُ ہول، زہرا کھۄژان، قبرِ ہٕنٛدِس ہولس کھۄژان۔ گرچہِ کہِ سُہ شیٖشہٕ چھُم تھوٚومُت، یا علی، یہِ تھٲیزٮ۪م کفنس منٛز۔ یا زہرا، یہِ کیٛاہ چھُے؟ مےٚ چھُ بابس نِش بوٗزمُت، یُس قیامت کٮ۪ن منازلن، یُس قبرِ ہٕنٛدِس خوفس ودِ، خۄدا کرِ تٔمِس پگاہ از نارِ جہنم آزاد۔ مےٚ چھُ ووٚدمُت، مےٚ چھُ سۄمبروومُت۔ پگاہ گژھٕ خۄدایس برونٛٹھ کنہِ، دپس، پروردگارا، بہٕ چھَس چٲنۍ کنیٖز، بہٕ چھَس کنیٖز چٲنۍ، مےٚ چھُ ووٚدمُت، یہِ کیٛاہ چھُم شیٖشہٕ؟ دٮ۪و خۄدا مےٚ آزاد کرِ۔ أسۍ کوٚت گژھو؟ قبر ما چھِ؟ أسۍ تہِ بیٚہمو قبرِ پٮ۪ٹھ، دپوس، پروردگارا، اَسہِ چھِ رنجنٲومٕژ موج۔ کیازِ؟ أمۍ وَنیو، تُہۍ پٔکۍتو سیٚزِ وَتہِ پٮ۪ٹھ، أسۍ پٔکِس نہٕ۔ أمۍ ؤنۍتو رسوٗلِ خۄدایَس نِش، مہٕ گٔژھِو الگ، أسۍ گٔے۔ أمۍ وَنیو، اِمامتٕچ وَتھ مہ ترٛٲیِو، اَسہِ ترٛٲو۔ أمۍ وَنیو، گۄناہ مہٕ کٔرِو، اَسہِ کٔر۔ یہِ گٔے اَسہِ نِش ناراضی۔ وۄنۍ چھِ أسۍ قبرِ پٮ۪ٹھ آمٕتۍ۔ أسۍ سُدھرے، أسۍ گٔے ٹھیٖک۔ ژٕ روز اَسہِ رٲضی۔ یہِ کرِ دُعا۔ گژھو کوٚت؟ گژھو کوٚت؟ حٲج گژھان، عمرس گژھان، حجس گژھان، آسان ؤنۍ دِوان، ہُتنس تہِ زیارت پران، ییٚتنس تہِ زیارت پران۔ دپان، ہے، دٔلیٖل کیٛاہ؟ تُہۍ کیٛاہ یِہوٚے زیارت یپٲرۍ؟ تُہۍ کیٛاہ؟ کیٛاہ پیغمبر سٕنٛدِ قبرِ برونٛٹھ کنہِ استاد گٔژھِتھ، دٔچھِنۍ کِنۍ پھیران، "السلام علیک یا بنت رسول اللہ"۔ تُہۍ یتھ بقیعس منٛز گژھان، کران یپٲرۍ بُتھ کران، "السلام علیکم"۔ أسۍ حظ چھِ بدنصیٖب شُرۍ، اَسہِ چھِ ماجہِ ہٕنٛز قبر ساے۔ أسۍ چھِ وۄنۍ دپان، شاید یپٲری ما آسہِ، شاید ییٚتی ما آسہِ۔ سون آلو بوزِ، جوابا دی۔ أسۍ چھِ تِم اولاد یِمن موج ییٚمہِ دُنیا درٛامٕژ چھِ۔ أسۍ چھِ مُصیٖبتن منٛز ہٮ۪نہٕ آمٕتۍ۔ اَسہِ چھُ رسوٗلِ خۄدایَن ووٚنمُت، اگر موج آسیو، ماجہِ ؤنۍزیو، سۄ کریو دُعا، مُشکِل کریو خۄدا آسان۔ اگر نہٕ آسیو، قبرِ پٮ۪ٹھ گٔژھۍزیو، خۄدایَس دٔپۍزیو، قسم چھِ ییٚمہِ سُنٛد، یۄس یَتھ قبرِ منٛز چھِ۔ مےٚ ییٚلہِ تہِ مُشکِلا یِوان اوس، یہِ ٲسٕم دامنَس پٮ۪ٹھ رَٹان۔ مےٚ ییٚلہِ تہِ کانٛہہ مُصیٖبتھا یِوان ٲس، یہِ ٲسٕم نالہٕ مَتہِ رَٹان، یہِ ٲسٕم دِلاسہٕ دِوان۔ خۄدایا، موج نیٖتھن، بہٕ روٗدُس کُنُے زوٚنُے۔ آز آیِم مُشکِل، آز آیِم عوٲقِب آیِم، وۄنۍ کوٚت گژھٕ؟ بہٕ آس یَتھ مرگُزارَس پٮ۪ٹھ۔ عزادارو، اَسہِ تہِ چھُ مُشکِل آمُت، بٮ۪مار چھِ، روح چھُ بٮ۪مار گوٚمُت، جسم چھُ بٮ۪مار گوٚمُت، مُشکِلاتن منٛز چھِ گرفتار گٔمٕتۍ۔ واریاہ سہل اوس، أسۍ گژھو ماجہِ ہٕنٛدِ قبرِ پٮ۪ٹھ، دپوس، پروردگارا، أسۍ اولاد چھِ آمٕتۍ، أسۍ چھِ مُشکِلن منٛز۔ سۄ ما کُنے، سۄ ما کُنے۔ ییٚلہِ أکِس معصوٗمس برونٛٹھ کنہِ آو اکھ، دوٚپنس، یابنَ رسول اللہ، مےٚ چھُ دِل یژھان بہٕ بیٚہمہٕ ہا قبرِ پٮ۪ٹھ جناب زہراس، بہٕ منٛگہٕ ہا خۄدایس۔ امامن فرمووُس، نہ، اجازت چھُنہٕ، اجازت چھُنہٕ اَسہِ کہِ أسۍ دِمو کٲنٛسہِ نِشانہٕ پننہِ دٮ۪دِ جناب زہرا سٕنٛدِ قبرِ۔ أسۍ تہِ کوٚت گژھو؟ أسۍ چھِ سمان پتہٕ یِمن امام بارن، یِمن مارکن منٛز۔ دپان چھِس، یا زہرا، نظر کر، أسۍ چھِ آمٕتۍ چٲنِس وفاتس پٮ۪ٹھ، چٲنِس شہادتس پٮ۪ٹھ۔ تسلی کٔمِس دِمو؟ پننِس وقتہٕ کِس امامس۔ اما یا زہرا بٮ۪مار چھِ، مُشکِلاتن منٛز چھِ، خۄدایس منٛگ تہٕ اتھٕ زٕ تُلِتھ منٛگتس، دپتس، خۄدایا، میٲنۍ اولاد آے، وۄنۍ یِتھۍ چھِ، جان اولاد چھِنہٕ، مگر ژٕ چھکھ موج۔ منٛگ تہٕ خۄدایس، دٮ۪و سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کرِ پننہِ لطفُک دوا۔ خۄدایا، قسم چھی جناب زہراس۔ خۄدایا، مُختٔلِف مرضو چھِ مُبتلا کٔرمٕتۍ، مُختٔلِف مرض چھِ گٔمٕتۍ۔ خۄدایا، بحقِ شکستہ پہلوئے حضرت زہرا، یِمو بٮ۪مارو التماس کوٚرمُت، یِمو بٮ۪مار دارو التماس کوٚرمُت، یِم یتھ مجلس منٛز بٮ۪مار، یِم کُلِ کائناتس منٛز بٮ۪مار، خۄدایا، بحقِ حضرت زہرا، سارنٕے کر شفایہِ کامل عاجل عطا۔ اُمید سان چھُ آمُت، اُمید سان چھُ آمُت۔ توسل کٔرِو جناب زہراہس۔ رہبر معظم فرماوان، برکت چھِ یِمن دۄہن۔ بہٕ چھُس خۄدایس ؤریُک رزق منٛگان یِمنٕے دۄہن۔ خۄداے چھُ عطا کران۔ أسۍ تہِ یِمو، أسۍ کوٚت گژھو؟ اَسہِ کُس دروازہ چھُ یَلہٕ، وۄنۍ گژھو تور؟ اگر باقٕے مانن نہٕ، مگر موج مانراوٕنۍ چھِ سہل۔ اگر خبر کوٗتاہ غلطی تہِ آسہِ کٔرمٕژ، اَتھٕ رَٹوس، کھۄر رَٹوس، دامن رَٹوس، عذر خواہی کروس، موج مانہِ۔ أسۍ چھِ آمٕتۍ آز، گۄناہ گار چھِ، روسیا چھِ، جناب زہرا سٕنٛدِس دروازس پٮ۪ٹھ چھِ آمٕتۍ۔ جناب زہرا سٕنٛدِس دروازس پٮ۪ٹھ چھِ آمٕتۍ۔ گرچہِ کہِ تتھ دروازس قدرا کٔرٕکھ نہٕ۔ أسۍ چھِ آمٕتۍ۔ کٔمِس برونٛٹھ کنہِ؟ کُس چھُنہٕ توسل، کٔمِس چھُ کرُن؟ کُس انوون شفیع؟ 18 ؤرِش جناب زہرا۔ یۄس پکان، مگر پہلوس تھپھ کٔرِتھ پکان۔ آز چھِ آمٕتۍ، چوٗنٛکہِ ووٚنمُت چھُکھ، یِم ترٛےٚ دۄہ چھِ جناب زہراس، ترٛےٚ دۄہ نہٕ بلکہِ یِم 20 دۄہ چھِ غمِ جناب زہراس۔ عرض کوٚرُم، کۭژاہ قدر چھَس خۄدایَس نِش، کوٗتاہ مرتبہٕ چھُس خۄدایَس نِش۔ بابن ووٚنُس، اُمِ ابیہا، یہِ چھِ مےٚ مٲلِس موج۔ یہِ پرٛٮ۪تھ کانٛہہ غم رٹان، پرٛٮ۪تھ کانٛہہ دۄکھ رٹان، کران دعا، خۄدایا، یِمن مُسلمانن کر تہٕ ہدایت۔ پہلوس چھس دگ۔ یہِ کٔمۍ کوٚرُس؟ مُسلمانو۔ نٔر چھس پھُٹرِتھ۔ عرض کروس، یا زہرا، ییٖژاہ گٔیکھ ناراض اَسہِ، ییٖژاہ گٔیکھ مُسلمانن ناراض۔ بس یا علی، یُتھ نہٕ میٲنِس جنازس پٮ۪ٹھ کانٛہہ یی۔ روتلہِ تُلزٮ۪م، روتلہِ سٲزٮ۪م قبرِ منٛز۔ یُتھ نہٕ کٲنٛسہِ ونکھ، کتنس کٔرتھن دفن۔ اگر کانٛہہ پرٛژھی، ؤنۍزٮ۪ن، بہٕ چھَس نہٕ رٲضی میانہِ قبرِ پٮ۪ٹھ یِن۔ تَمہِ پتہٕ ووٚنُن بیانہ، دوٚپہس، کیٛاہ دٔلیٖلا گٔے؟ یا زہرا، ییٖژاہ ناراضٲیی کیٛازِ؟ دوٚپنکھ، ہتا اگر میٲنۍ مُصیٖبت دۄہس پٮ۪ن، مےٚ پٮ۪ٹھ پیٚیہِ تِم مُصیٖبت آیِم، اگر دۄہس پٮ۪ن، تِمن گژھِ راتھ، تِمن گژھِ راتھ۔ حقیٖقتاً، کیٛازِ یُس مرتبہ اوسُس، باب اوسُس یِوان دروازس پٮ۪ٹھ، پتہٕ اوسُس سلام کران، پتہٕ اوسُس ونان، یا زہرا، اجازت چھا بہٕ اژٕ اندر؟ پتہٕ ما وُچھُن سُہ احترام؟ پتہٕ ما وُچھُن سُہ احترام؟ سخ اوس، حقیٖقتاً واریاہ سخ اوس، واریاہ مُصیٖبت آیس، واریاہ پیوس وُچھُن تہِ، یہِ نہٕ توقع اوسُس۔ کمن منٛز؟ پننٮ۪ن منٛز۔ اظہار کوٚرُن امے سۭتۍ، صبت علی المصائب، صبت علی مصائب، مےٚ پٮ۪ٹھ آیہِ تیٖتیٛاہ مُصیٖبت، تیٖتیٛاہ مُصیٖبت۔ اگر یِم مُصیٖبت دۄہس پٮ۪ن، صرن لیالیا، تِمن دۄہن گژھِ انہِ گوٚٹ، تِمن دۄہن گژھِ انہِ گوٚٹ۔ مگر عرض کروس، اوس یا زہرا، توتہِ ووٚنُتھ، توتہِ ووٚنُتھ مےٚ کم مُصیٖبت آے، توتہِ کوٚرُتھ بیان، توتہِ ٲسٕکھ ونان، یا علی، ژٕ کیٛازِ بِہِتھ؟ ژٕ کیٛازِ بِہِتھ؟ ژٕ چھُکھ نا وٕچھان مےٚ سۭتۍ کیٛاہ گژھان؟ ژٕ چھُکھ نا وٕچھان؟ امیر المومنین ودان، وۄنۍ چھِس، یا زہرا، برداشت کر، صبر کر، اگر یژھان چھکھ ناو گژھِ روزُن رسول خداے سُنٛد، اگر یژھان چھکھ دین اسلام گژھِ روزُن، صبر چھُ کرُن۔ جناب زہرا اگر مُصیٖبت وٕچھان، شیرِ خدایس برونٛٹھ کنہِ باوان، پننٮ۪ن شُرٮ۪ن رٹان، ودان، تِم دِوان أمِس تسلی، یہِ دِوان پننٮ۪ن شُرٮ۪ن تسلی۔ اما یا زہرا، اکھ کوٗرا ٲس، یۄس ژےٚ أچھ وۄتھراوان ٲسٕے، دپان ٲسٕے، "دیدِ مہ ود، مےٚ چھِ جگرس پارٕ پارٕ گژھان۔" یِمو نِکیو نِکیو اتھو، زیادٕ ما ٲس بٔڑ، 5 ؤرِش، رٹان ماجہِ ہُنٛد بُتھ، "دیدِ میٲنۍ مہ ود، مہ ود، اگر ژٕ ودکھ، اسہِ یتیٖمن کیٛاہ گژھِ؟ اسہِ یتیٖمن کُس دی تسلی؟" جناب زہرا أمِس نالہٕ متہِ رٹان، أمِس تسلی میلان۔ مگر ییٚلہِ کربلا ووت، ییٚلہِ کربلا ووت، کانٛہہ ما یُس أمِس رٹہِ، کانٛہہ ما یُس أمِس رٹہِ۔ جناب زہرا اکہِ اکہِ ونان، مےٚ آو یہِ مُصیٖبت، مےٚ آو یہِ مُصیٖبت، مےٚ آو یہِ مُصیٖبت۔ جناب زینبس ونان، "ژٕ تہِ ون، ژےٚ کُس مُصیٖبت آے؟" دپان، "بہٕ کیٛاہ ونہٕ؟ میانہِ دیدِ ووٚن، اگر میٲنۍ مُصیٖبت دۄہس پٮ۪ن، راتھ گژھٮ۪کھ۔ اما زینب کیٛاہ ونہِ؟ زینب کیٛاہ ونہِ؟" جناب زہراس کرو عرض، یا زہرا، کُس مُصیٖبت آے؟ دپان، مےٚ لٲیِکھ لتھ، مےٚ پھُٹرووُکھ پہلو۔ زینب کلہٕ تھاوان برونٛٹھ کَنہِ، دپان، بہٕ کیٛاہ ونہٕ؟ کربلاہس منٛز کۭتیاہن فاطمن لایکھ لتہٕ، کۭژاہن فاطمن پھُٹرووُکھ پہلو۔ جناب زہرا ونان، کیٛاہ لٲیِق چھےٚ پاس؟ کتھ بُتھِس یتھ بوس اوس دِوان رسول خدا؟ زینب ژھۄپہٕ کران، یا زینب ژٕ تہِ وَن۔ زینب دَپان، بہٕ کیٛاہ وَنہٕ؟ ییٚلہِ گُرِ بوے پیوٚو۔ اکھ چیٖز چھُ، اکھ چیٖز چھُ۔ أسۍ کرو نہٕ مُقایسہٕ کینٛہہ، أسۍ ونو نہٕ مُصیٖبت پیٚیا جناب زہرا زیادٕ کِنہٕ مُصیٖبت آیہِ جناب زینبس زیادٕ۔ أسۍ ونو نہٕ، یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ۔ کیازِ؟ جناب زہراہس چھُ پنُن اکھ مقام، جناب زینبس چھُ پنُن اکھ مقام۔ مگر یہِ ونو، زینبن ووٚن نہٕ کٲنٛسہِ، زینبن ووٚن نہٕ کٲنٛسہِ۔ اما ییٚلہِ زینب أتھۍ قبرِ پٮ۪ٹھ وٲژ، زبانِ حال چھُس وَنان۔ خدا کٔرِنۍ اَسہِ سارنٕے نصیٖب زیارتٕچ ہردم آسُن۔ ییٚلہِ شُرٮ۪ن مُصیٖبت یِوان، یِم کوٚت گژھان؟ ماجہِ نِش۔ وۄنۍ اگر نہٕ آسہِ قبرِ پٮ۪ٹھ، وۄنۍ زینب مُصیٖبت ہٮ۪تھ آیہِ واپس، یہِ کوٚت گژھِ؟ خدا بہتر زانہِ، روتلے آسہِ گٔمٕژ۔ ییٚلہِ سٲری مدیٖنٕکۍ لُکھ شۄنٛگمٕتۍ آسن، پتہٕ آسہِ وارٕ وارٕ گٔمٕژ۔ بَڑِ ما ہیٚکہِ کَتھ کٔرِتھ، بیٖٹھمٕژ آسہِ۔ بہٕ چھَس زینب۔ پرزنٲوتھس؟ کتہِ پرزناوٕ؟ ژےٚ ووٚنُتھ تِم مُصیٖبت اگر دۄہس پٮ۪ن، راتھ گژھِ۔ ییٚتہِ زینبس پیٚیہِ تِتھۍ مُصیٖبت، مےٚ گوٚو کمرس خم۔ زینبس بدلے شکلٕے۔ ژٕ مےٚ پرزناوہکھ، ژٕ پرزناوہَم۔ اما تیٚلہِ بہٕ وَنَے، مےٚ چھِ وُنہِ سۄ چپاتھ یاد۔ مگر کربلاہَس منٛز آے لایق اَسہِ واریاہ چپاتھ۔ میٲنِس بٲیِس حُسینس آسہٕ فاطمہ، شُرۍ ٲسِس لۄکٕٹۍ۔ چون ناو اوسُس زِندٕ تھاوُن۔ دوٚپُن، اگر مےٚ 100 کورِ زینہٕ، بہٕ تھاوٕ سارنٕے فاطمہ ناو۔ ییٚلہِ شامِ غریٖباں گوٚو، یِم کورِ آسہٕ مےٚ نِش یِوان، یِم فاطمہ آسہٕ مےٚ نِش یِوان، دَپان آسان، "پۄپاے، اَسے لایق چپاتھ۔" ییٚلہِ ژےٚ ووٚنُتھ بہٕ گژھٕ مسجدِ، اَسہِ أنۍ نہ ژادر ژےٚ ترٛٲوٕے پٮ۪ٹھ۔ ژےٚ کیٛاہ ووٚنُتھ؟ دوٚپُتھ، "مےٚ أنِو ژادر، مےٚ تھٲیِو پٮ۪ٹھ۔" اما مےٚ ییٚلہِ فاطمہ آیہِ، دوٚپنم، "پپاے، تَلَے پوٗژاوُس کُنہِ جایہِ، مےٚ تُجِکھ مَکرٕ تھوٚپ۔ مےٚ کلہٕ پٮ۪ٹھ ژادر۔ بیٚنہِ، ژٕ ییٚلہِ پکان ٲسٕکھ، ژٕ ٲسٕکھ یتھ پہلوس تھپھ کٔرِتھ پکان۔ پتہٕ ییٚلہِ وصیت کٔرٕتھ بابس، دوٚپتھس، علی، ییٚلہِ مےٚ سانہٕ تختس پٮ۪ٹھ ساوکھ، یُتھ نہٕ میون پیراہن تھوٚد تُلکھ۔ شاید ٲسٕکھ نہٕ یژھان، ژٕ ٲسٕکھ نہٕ یژھان، یُس یہِ داغ اکھ اوسُے، یتھ پٮ۪ٹھ گژھِ علیس نظر پیٚنۍ۔ اما بیٚنہِ، بہٕ کیٛاہ کرٕ؟ بہٕ ہاوے میٲنِس بدنس کۭتیاہ تعزیات۔ بہٕ ہاوے مےٚ کۭتیاہ تعزیانہٕ آے، مےٚ کۭتیاہ داغ چھِ یتھ بدنس۔ بیٚنہِ، ژےٚ کٔرہے ہتھ تہِ حُرمت۔ بابس گٔیَکھ قبرِ پٮ۪ٹھ، دوٚپتھس، بابا، چانہِ کورِ چھِنہٕ وۄنۍ احترام کران۔ مےٚ چھَنہٕ پتہ ژٕ کُس وٮ۪داکھ دیُتُتھ تتہِ، ژےٚ کِتھ کٔنۍ کوٚرُتھ بیان بابس۔ اما بہٕ ونے، کربلاہس منٛز اکہِ لٹہِ نہٕ کینٛہہ، بارہا کٔرٕکھ ہتکہِ حُرمت۔ کیٛاہ کوٚرُکھ؟ بیٚنہِ بوز، بہٕ ونے، کیٛازِ مےٚ چھِ پتہ ژٕ آسکھ تتہِ۔ اما بہٕ چھَس یژھان بہٕ باوٕ ہا کُنہِ جایہِ، مےٚ کیٛاہ آو پیش۔ بیٚنہِ، ژٕ گٔیَکھ بابس قبرِ پٮ۪ٹھ، دوٚپتھس، بابا، یتھ دروازس پٮ۪ٹھ استاد اوسُکھ روزان، یتھ دروازس پٮ۪ٹھ سلام اوسُکھ کران، ولہٕ وٕچھ تتھ گُنڈے نار۔ بیٚنہِ، بہٕ کیٛاہ ونے؟ ییٚلہِ مےٚ بوے گُرِ پیوٚو، ییٚلہِ مےٚ بوے گُرِ پیوٚو، ییٚلہِ سرزمینِ کربلاہس نٹھ ژاے، ییٚلہِ شمر سیٖنس پٮ۪ٹھ کھوٚت، ییٚلہِ سر از قفا جدا گوٚو، ییٚلہِ اللہ اکبر بلند گوٚو، بیٚیہِ لشکر آے۔ أسۍ ٲسۍ خیمن منٛز، وۄنۍ ما اوس کانٛہہ۔ حسین درٛاو، وۄنۍ ما اوس کانٛہہ۔ أسۍ ٲسۍ بیابانس منٛز، أسۍ ٲسۍ خیمن منٛز۔ لشکر آیہِ نزدیٖک خیمن۔ یِم لۄکچہِ لۄکچہِ کورِ آیہِ، پۄپھاے، اَسہِ ماننَے۔ پۄپھاے، لشکر کیٛازِ آیہِ؟ لشکر کیٛازِ آیہِ؟ شاید یتیٖمن ما آیہِ دِلاسہٕ دِنہِ۔ اَسہِ اوسُے نہٕ بیٚیہِ یِمو خیمو بغٲر کانٛہہ سہارا۔ اَسہِ دوٚپ، وۄنۍ ما دِن آرام کرنہٕ۔ حسین سُنٛد سر کھولُکھ نیزس۔ اما مےٚ پووُکھ بیٚیہِ یاد۔ درِ حضرت زہرا پوہم بیٚیہِ یاد۔ شمر آو، دوٚپُکھ، کیٛاہ چھُو وٕچھان؟ آیا کیٛاہ چھُو وٕچھان؟ زینب أنٛدرٕ کنہِ، کیٛاہ چھُو وٕچھان؟ کیٛاہ کوٚرُکھ؟ کیٛاہ کوٚرُکھ عزادارو؟ سمے سٲری۔ خیمہٕ گاہس کوٚرُکھ لوٗٹھ۔ یہِ کینٛہہ اوس، تہِ نیوٗکھ۔ اَسہِ دوٚپ، اگر مال نیوٗکھ، یتھ بیابانس منٛز چھپن جاے تھاوان۔ امہِ پتہٕ ووت شمر، نہ، یُتُے یوت نہٕ، بلکہِ کیٛاہ کٔرِو؟ یِمن خیمن گٔنڈِو نار، یِم کٔرِوکھ آوارٕ سٲری۔ کبریٰ سٕنٛدۍ بے کس پاک۔ ییٚلہِ گۄڈٕ ہس خیمنار، ییٚلہِ گۄڈٕ ہس۔ ؤنِکھ نا میٲنِس بابس، اَن تن باب۔ ہے بابس میٲنِس لیکھناو پیغام، اَن تن باب۔ مےٚ کُس مُشکِل چھُ؟ بابس وَنہٕ ہا، آو، آو، چھُم لوٚگمُت بٮ۪مار، چھُم لوٚگمُت۔ مےٚ وَنے بابا میون اَنو۔ پتہٕ ٲسٕم اُمید، فُرات کُن دیُتُم صدا۔ بس یہِ اکھ جملہٕ دوستو۔ کیٛاہ ٲس وَنان حضرت زینب؟ عباس بایو، یہِ نار ژھٮ۪تہٕ کر۔ یہِ نار ژھٮ۪تہٕ۔ عباس بایے یہِ دام۔ عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی، عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق شکست پہلوی حضرت زہرا سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفای کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنا تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان فاطمہ زہرا مشہور۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق حضرت زہرا سلام اللہ علیہا، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مؤمنات، یِم پننِس جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننِس جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیٖر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور۔ روح تِہنٛدۍ کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورة الفاتحہ التماس۔